اللهم صل على محمد وآل محمد. اللهم صل على محمد. اللهم صل على محمد وآل محمد. يا رب صل على اللهم صل على محمد وآل محمد وعجل فرجهم. رحم الله من قرأ الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم اغفر لنا وارحمنا وعافنا واعف عنا في الدنيا والآخرة، إنك على كل شيء، برحمتك يا أرحم الراحمين. بر محمد و آل محمد صلوات. اللهم صل على محمد وآل محمد وعجل فرجهم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيدنا ونبينا وشفيع ذنوبنا أبي القاسم محمد. اللهم صل على محمد وآل محمد. الطيبين الطاهرين المعصومين، ولعنة الله على أعدائهم أجمعين إلى يوم الدين. اللهم اجعلنا من المتمسكين بولاية علي بن أبي طالب عليه السلام من الفائزين المؤمنين. أما بعد، فقد قال الله تبارك وتعالى في فرقان المجيد وهو أصدق الصادقين وقوله الحق. بسم الله الرحمن الرحيم. يوم لا ينفع مال ولا بنون إلا من أتى الله بقلب سليم. صلوات بر صل على محمد وآل محمد وعجل. پروردگار عالمینس کُن چھُس بیٚیہِ اَکہِ لَٹہِ شُکُر بجا اَنان۔ خۄدایَن دیُت بیٚیہِ اَکہِ لَٹہِ توفیٖق تۄہہِ بُزرگوارن ہٕنٛدِس خدمتس منٛز کینٛہہ کلمات عرض کرنُک۔ انشاءاللہ پننہِ باپتھ آسن تِم نصایح، تُہنٛدِ باپتھ آسن تذکرات۔ سورہ شوراہٕچ 88ہِم آیہِ کٔرٕم تلاوت، یتھ منٛز پروردگار عالمین اسہِ سارنٕے چھُ وِزِ وِزِ یاد دِوان۔ فرمان، یوم لا ینفع مال ولا بنون۔ اکھ دۄہ واتہِ، نہ لگہِ تتٮ۪تھ مال ضروٗرت، نہ لگن تتہِ اولاد ضروٗرت۔ راتھ فرمون، المال والبنون زینت الحیات الدنیا۔ مال تہٕ اولاد چھِ زینت دُنیہٕچ۔ پتہٕ سۭتۍ فرمون، والباقیات الصالحات، مگر اگر تگٮ۪س امہِ مالہٕ کہِ ذٔریعہٕ باقیات الصالحات پننہِ باپتھ تھاونس، سُہ مال ہن لگٮ۪س ضروٗرت، یُس زن رضایہِ خۄدا باپتھ خرٕچ گژھِ، یُس زن خۄداے سٕنٛزن تِمن وتن منٛز خرٕچ گژھِ، یِمن وتن ہُنٛد پیغمبر خدا صلی اللہ علیہ وآلہ وسلمن اسہِ وِزِ وِزِ تذکر دِوان۔ مثلِ یتیٖم خانہ، مثلِ حسینیہ، مثلِ مسجدہ، مثلِ سڑکہ، مثلِ آبہٕ نلکہ لُکن، ییٚمہِ سۭتۍ لُکن خدمت واتہِ۔ اگر مال یی تِمن جاین خرٕچ کرنہٕ، ییٚمہِ سۭتۍ لُکن فٲیدٕ تہٕ نفع واتہِ، سُہ مال چھُ انسانس بکار لگان۔ تتھ چھِ ونان باقیات الصالحات۔ یتھ مالس منٛز نہ یی حقوق اللہ ادا کرنہٕ، نہ یی حقوق الناس ادا کرنہٕ۔ خدا صٲب دپان، لا ينفع مال ولا بنون۔ نہ لگٮ۪س سُہ مال کُنہِ جایہِ ضروٗرت، نہ لگنس تِم اولاد، یِم اولاد نہٕ لُکن ہٕنٛز خدمت کرن، یِم نہٕ لُکن ہٕنٛدۍ مُشکِلات حل کرن، تِم اولاد تہِ لگنس نہٕ۔ کیازِ اکھ دۄہ چھُ اتھ مالس تہِ چھُ دیُن حساب، یِمن اولادن متعلق تہِ گژھن سوال۔ مےٚ کوٚر راتھ عرض، مال تہِ اولاد، یہِ چھُ بطورِ امانت خداوندِ کریم سُنٛد۔ اگر اتھ امانتس تِتھے پٲٹھۍ أسۍ پرورش کرو، تِتھے پٲٹھۍ خرٕچ کرو، یِمن جاین اسہِ پنُن محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن تہٕ بہو امام علیہ السلامو فرمو، تیٚلہِ بنہِ یہِ باقیات صالحات۔ اگر نہٕ تِتھ پٲٹھۍ اسہِ تِمن جاین خرٕچ کوٚر، قرآن ونان، لا ينفع مال ولا بنون۔ اکھ دۄہ واتہِ، نہ لگیو یہِ مال تۄہہِ ضروٗرت، نہ لگنو یِم اولاد ضروٗرت۔ الا من اتى الله بقلب سليم۔ مگر تتٮ۪تھ یی تُہنٛدِس دِلس وٕچھنہِ، دِلس سلیٖمس وٕچھنہِ۔ اگر یِہوٚے مال ژےٚ رضایہِ خدا باپتھ خرٕچ کوٚرُتھ، دِلس قلبِ سلیٖم چھِ ونان تتھ دِلس یتھ منٛز صرف پروردگارِ عالمیٖن سُنٛد ماے تہٕ محبت آسہِ، یتھ منٛز پروردگارِ عالمیٖنس بغٲر کٲنٛسہِ ہُنٛد ماے تہٕ محبت آسہِ نہٕ۔ یعنی اگر ژٕ دپکھ پیغمبر سُنٛد ماے محبت گوٚو یعنی خداے سُنٛد ماے تہٕ محبت۔ اہلِ بیتِ اطہارن ہُنٛد ماے محبت چھُ خداے سُنٛد ماے، کیازِ خداے نٕے چھُ اسہِ حکم دیُتمُت، قل لا اسألكم عليه اجرا الا المودة في القربى۔ یہِ چھُ خدا صٲبنٕے آمُت۔ اگر أسۍ مٲلِس ماجہِ ہُنٛد ماے تہٕ محبت کرو، خدایَن ووٚن أسۍ۔ اگر مٲلِس دوٚپُن، أتۍ سا یِمن بچن ہُنٛد ماے تہٕ محبت، یہِ چھُ خدایَن، یہِ چھُ سورُے ٲخٕر گژھان مرکز پروردگار، کیازِ امرِ الہی چھُ۔ پروردگارِ عالمیٖنٕے چھُ۔ اگر ژےٚ زنانہِ ہُنٛد ماے تہٕ محبت چھُ، یہِ چھُے پیغمبرو أمِس سۭتۍ روز ماے تہٕ محبت کران۔ گوٚو، ییٚتٮ۪تھ ژےٚ پیغمبرن امر کوٚرُے، ییٚتٮ۪تھ ژےٚ پیغمبرن وتھ ہٲوٕے، یۄس تہِ پیغمبر کلام چھُے ونان، یہِ چھُے پروردگارِ عالمیٖن سٕنٛدِ حُکمہٕ ونان۔ یہِ چھُے سورُے پروردگار، کیازِ قرآنِ مجیٖدٕے چھُ اسہِ آلو دِوان، وما ينطق عن الهوى ان هو الا وحي يوحى۔ پیغمبر چھُنہٕ کٕہٕنۍ تہِ کلام توٚتام کران، یوٚتام نہٕ پروردگارِ عالمیٖن تٔمِس تمہِ کتھِ ہُنٛد امر چھُے۔ صلوات سوٗزِ بر محمد و آلِ محمد۔ گوٚو یہِ کینٛژھا پروردگارِ عالمیٖن پیغمبر سٕنٛز تصدیٖق کران، دپان، یہِ نا تُہۍ میٲنِس پیغمبرس کانٛہہ تہمت دِیِو، بلکہِ یہِ کینٛژھا پیغمبر نا چھُنہٕ توٚتام زیٚیہِ حرکتٕے کران، یوٚتام نہٕ أمِس وحی چھُسو نٲزِل کران۔ گوٚو یۄس تہِ کتھ پیغمبر صلی اللہ علیہ وآلہ وسلمن اسہِ تانٮ۪تھ واتنوو، یہِ چھُ فرمانِ الہی آسان، یہِ چھُنہٕ فرمانِ الہی نٮ۪بر، کیازِ قرآن چھُ اتھ تصدیٖق کران۔ یہِ نا میٲنِس حبیٖبس کانٛہہ یہِ تہمت دی، أمۍ ووٚن ظاہرِ نفسی خٲہِشات۔ نہ، ییٚلہِ بہٕ أمِس وحی چھُسو کران، تیٚلہِ چھُ یہِ تۄہہِ تانٮ۪تھ سۄے کلام واتناوان۔ گوٚو یہِ کینٛژھا اسہِ پیغمبرن امر کوٚر، اتھ چھِ ونان اتھ دِلس قلبِ سلیم۔ سُہ دِل یُس زن صحیح تہٕ سٲلِم چھُ، یُس زن تمامو بیماری، یتھ دِلس منٛز صحیح اعتقاد آسان، تؤمنون بالله وبرسوله، خدایس پٮ۪ٹھ تہِ آسٮ۪کھ ایمان، تسٕنٛدِس رسول صلی اللہ علیہ وآلہ وسلم۔ پیغمبرن فرموو، قلبِ سلیم چھِ تتھ دِلس ونان، یتھ دِلس منٛز ریا بغٲر یۄس تہِ سۄ عملہ آسہِ، سۄ آسہِ نہٕ تھٮ۪کنہٕ باپتھ لُکن، نہ، خدایا، چانہِ رضا باپتھ۔ کیازِ چٲنۍ حبیٖبن چھِ مےٚ امِچ سفٲرِش کٔرمٕژ، بہٕ چھُسے توے یہِ عمل انجام۔ اگر ژےٚ اتھ منٛز ریا اوسُے، فلٲنۍ علی محمد گوٚژھُم تعریٖف کرُن، سید یوسف گوٚژھُم تعریٖف کرُن، تیٚلہِ چھُنہٕ یہِ قلبِ سلیم کینٛہہ، بلکہِ یہِ چھُ دِلہِ بٮ۪مار، یہِ چھُ بٮ۪مار دِل۔ یہِ چھُ بٮ۪مارٮ۪ن منٛز مُبتلا گوٚمُت۔ علی محمد گوٚژھُم تعریٖف کرُن، غلام محمد گوٚژھُم تعریٖف کرُن، غلام حسین گوٚژھُم تعریٖف، مۄکلیو تیٚلہِ۔ تیٚلہِ چھُنہٕ یہِ قلبِ سلیم کینٛہہ۔ گوٚو، نہ لگہِ مال ضروٗرت، نہ لگن اولاد ضرورت، مگر تتٮ۪ن لگہِ سُہ پاک دِل، یتھ دِلس منٛز پروردگار عالمین سٕنٛز رضٲیت آسہِ، یتھ منٛز رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدٮ۪ن فرموٗداتن پٮ۪ٹھ عمل آسہِ یِوان، یِمن چیٖزو نِش تٔمۍ نہی کوٚر، تمہِ نِش آسو پنُن پان بچاوان۔ تٔتھۍ چھِ ونان قلبِ سلیم۔ کیازِ خۄدایس بغٲر گژھِ نہٕ تتھ منٛز کٲنٛسہِ ہُنٛد امر آسُن۔ تتھ منٛز گژھِ نہٕ رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سٕنٛدِ نوٗرٕ بغٲر، تٔمۍ سٕنٛدِ رہنمٲیی بغٲر نفسِ امارٕچ رہنمٲیی آسٕنۍ۔ اگر ژےٚ پنُن دِل خۄدایس حوالہٕ کوٚرُتھ، یہِ ظرف بنووُتھ خۄداے سٕنٛدِ نوٗرٕ باپتھ، یہِ بنووُتھ رسول اللہ صلی اللہ علیہ وآلہ وسلم فرموٗداتن ہٕنٛدِ باپتھ، اتھ دِلس چھِ ونان قلبِ سلیم۔ یہِ چھُ پاک دِل، یِہوٚے دِل یی پگاہ ضروٗرت۔ پتہٕ یۄس ژٕ عمل چھُکھ کران، یہِ دۄہس راتس نٮ۪ماز چھُکھ، روزٕ چھُ، یہِ چھُ اکھ وسیٖلہٕ، مگر اصل چھُ دِل۔ ییٚمہِ ساتہٕ ژےٚ دِلس منٛز یہِ اعتقاد آسی، ادٕ پرکھ ژٕ نٮ۪مازِ سجدٕ، ادٕ بٲگراوکھ ژٕ امام حسینہِ ناوٕ تریشہِ دام، ادٕ چھُکھ ژٕ نیران 2 گٲنٛٹہٕ برونٛہہ، 3 گٲنٛٹہٕ برونٛہہ یتھ گرٕ منٛز، بہٕ گژھٕ امام حسین علیہ السلامس، تٔمۍ سٕنٛزِ مجلس منٛز، تتٮ۪تھ بوزٕ کینٛژھا، تتٮ۪تھ کرٕ پننِس پانس اصلاح۔ یہِ چھُکھ ژٕ امے قلبِ سلیٖم کہِ ذٔریعہٕ چھُکھ ژٕ یتھ مجلس منٛز ہٮ۪کان یِتھ۔ کیازِ ژٕ چھُکھ یژھان بہٕ گوٚژھُس خۄداے سٕنٛز رحمتس تہٕ مغفرتس نزدیٖک گژھُن۔ توے فرماوان خۄداوندِ کریٖم، کانٛہہ اکھ دۄہا وٲتی، کانٛہہ نہ لگی مال ضروٗرت، نہ لگنے اولاد ضروٗرت۔ کیازِ راتھ ووٚنُن، المال والبنون زینت الحیات الدنیا۔ یہِ مال تہٕ یہِ اولاد چھِ زیٖنت دُنیاہٕچ، مگر ژٕ وٕچھ زِ ژےٚ نِش چھُ یہِ، ژٕ کر اتھ نظر، یہِ چھُ امانت الہی۔ مےٚ چھُ تِتھے پٲٹھۍ اتھ امانتس امانت دٲری کرٕنۍ، یِتھ پٲٹھۍ مےٚ پنُن آغا تہٕ مولا چھُ فرماوان۔ توے بیٚیِس آیہِ کریٖمس منٛز فرماوان، انما المؤمنون الذین، بتحقیق مومن چھِ تِم، اذا ذکر اللہ، ییٚلہِ پروردگار عالمین سٕنٛز ذکر چھِ گژھان، وجلت قلوبہم، تِہنٛدۍ دِل چھِ آسان تھوٚد تھوٚد وۄتھان۔ ییٚلہِ تُہۍ اہلِ بیتن ہُنٛد کانٛہہ معجزٕ چھِو بوزان، صفت چھِو بوزان، تُہۍ وٕچھِو تُہُنٛد دِل کوتاہ شاد چھُ۔ ہاں، کُنی صلوات چھےٚ گژھان۔ کیٛازِ؟ أمۍ ہسا ؤنۍ اہلِ بیتن، یہِ اہلِ بیتن ہٕنٛز کتھ چھےٚ تُہنٛدِس دِلس تِژھ گرمی عطا کران، یہِ چھُ تھوٚد تھوٚد وۄتھان۔ صلوات حظ سوٗزِو بر محمد۔ اللہم صل علی محمد۔ اگر ژٕ امیر المومنین یا رحمت للعالمین محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدیو صفتو، تِمو معجزاتو سۭتۍ دِلس وۄزجار گوٚو، تھزر گوٚو، زٲنۍ زِ مےٚ منٛز چھِ ایٖمانٕچ علامات لبنہٕ۔ ییٚمہِ ساتہٕ یہِ وجدان زِندٕ چھُے گژھان، زان بہٕ چھُس با ایٖمان انشاءاللہ، کیازِ بہٕ چھُس خۄش گژھان ییٚمِس اہلِ بیتن ہٕنٛزِ کتھِ سۭتۍ نِندٕر کھسہِ، ییٚمِس اہلِ بیتن ہٕنٛدِ کتھِ وننہٕ سۭتۍ کلس یِتھ پٲٹھۍ کرِ، زانُن گژھِ ایٖمانس منٛز چھُ کتہِ تانٮ۪تھ خلل، أمِس نہ چھُنہٕ سُہ وجدانٕے زِندٕ گژھان۔ یہِ چھُ ٲکھِتھ ونان، بہٕ چھُس کیٛاہ تانٮ۪تھ۔ یہِ زیٚیہِ سۭتۍ ونان حقیٖقت، مگر ییٚمِس مومِن آسہِ قرآن ونان، انما المؤمنون، بتحقیق مومِن چھِ تِمے، اذا ذکر اللہ، ییٚلہِ ذکرِ خدا چھُ گژھان، وجلت قلوبہم، تِہنٛدۍ دِل چھِ وجدس منٛز یِوان، تِم چھِ تھوٚد تھوٚد وۄتھان، بڑِ بڑِ صلوات پیش کران۔ بیٛاکھ صلوات حظ سوٗزِو بر محمد۔ یہِ چھےٚ دوٚیِم صفت پروردگار عالمین کران قلبِ سلیم۔ یہِ قلبِ پاک، قلب کُس گوٚو؟ پاک دِل گوٚو یِہوٚے۔ ذکرِ خدا کرو، یِہُنٛد دِل گژھِ تازٕ۔ اہلِ بیتن ہٕنٛز ذکر کرو، یِہُنٛد دِل گژھِ تازٕ۔ ترٛیٚیِم صفت خداوندِ کریم قلبِ سلیمٕچ از نظرِ قرآن فرمان، من خشی الرحمن بالغیب، یِم زن ژوٗرِ ژوٗرِ آسن خدایس برونٛہہ کنہِ زار زار ودان، نمازِ شبس منٛز آسن پروردگار عالمینس برونٛہہ کنہِ فریاد ژھٹان۔ امہِ ساتہٕ ما چھُ کانٛہہ آسان کٲنٛسہِ تنہا کمرس منٛز، تنہا مسجدِ منٛز پروردگار عالمینس سۭتۍ راز نیاز کران، فرماوان، امہِ ساتہٕ اتھ انہِ گٔٹِس منٛز پروردگارس برونٛہہ کنہِ لرزٕ أمِس بدنس اژُن، أمۍ سُنٛد بدن سورُے گِریہ زٲری منٛز، خدایا گۄناہ گار چھُس، خدایا سیاہ روز چھُس، پننٮ۪ن تمامن اعمالن پیش پروردگار عالمین پیش کران اتھ شبس منٛز، کٕہٕنۍ نہٕ وٕچھان۔ اتٮ۪تھ أمِس تعریٖف کٔرتن کانٛہہ یا مت کٔرتن، خدا صٲب دپان، یہِ چھِ بیٛاکھ صفت أمِس قلبِ سلیم وٲلۍ سٕنٛز، ییٚمۍ سُنٛد پاک دِل چھُ۔ اتھ انہِ گٔٹِس منٛز یہِ ہیٚکہِ گۄناہ کٔرِتھ، یہِ ہیٚکہِ نہٕ ؤتھِتھ تہِ کِہیٖنۍ، پرٛژھٮ۪س تہِ نہٕ کانٛہہ، مگر دپان، مت وٕچھتن کانٛہہ، مےٚ چھُنہ پننِس پروردگار عالمین سۭتۍ راز نیاز کرُن۔ اتھ انہِ گٔٹِس منٛز، اتھ ژھایہِ منٛز تہِ پننِس پروردگار عالمینس حٲضِر تہٕ نٲظِر زانان۔ پنُن پروردگار پروردگار پننٮ۪ن عملن پٮ۪ٹھ حٲضِر تہٕ وجاء بالقلب المنیب۔ دپان، یہِ چھُ سُے دِل آسان، یُس زن پاک تہٕ پٲکیٖز، یُس زن منور دِل چھُ خداوند کریم پننہِ نوٗرٕ تہٕ اہلِ بیتن ہٕنٛدِ نوٗرٕ سۭتۍ پیش کران۔ صلوات حض محمد۔ یہِ اوس خانہ جناب زہرا سلام اللہ علیہا بآواز بلند صلوات۔ اللہم صل محمد و آل محمد وعجل فرجہم۔ امام صادق علیہ السلام والسلام اتھ متعلق فرمان، ان منزلة القلب من الجسد بمنزلة الامام من الناس۔ اللہ اکبر، امام صادق کِتھ پٲٹھۍ تعبیر کران؟ فرماوان، یُس یتھ بدنس منٛز دِل چھُ، یہِ دِل چھُ یتھ بدنس بمنزلہ امام۔ یِتھ پٲٹھۍ امام چھُ لُکن منٛز آسان رہنمٲیی کران، یتھ بدنس چھُ دِل بمنزلہ امام خداین عطا۔ محمد و امام سٕنٛز ذمہٕ دٲری کیٛاہ؟ امام انسانس وتھ ہاوان، یپٲرۍ یپٲرۍ امام پکان، ماموٗمیٖن چھِ پتہٕ پتہٕ پکان۔ یپٲرۍ یپٲرۍ اتھ دِل چھُ اتھ بدنس، فلٲنۍ کٲم کر، فلٲنۍ أچھ تُل، فلٲنۍ اتھٕ سۭتۍ، فلٲنۍ ظُلمس کُن ہایس، کیازِ امام چھُ دۄیہِ قٕسمہٕ۔ یا چھُ امام حق، نتہٕ چھُ امام باطل۔ یِتھے پٲٹھۍ چھُ دِل، یا چھُ قلبِ سلیم، نتہٕ چھُ قلبِ مریض۔ اتھ کیٛاہ کرو؟ صحیح سٲلِم دِل تہِ چھُ، مریض دِل چھُ۔ اکھ دِل چھُ انسانس تمامو گۄنہو نِش پتھ رٹان، بیٛاکھ دِل چھُ انسانس اتھو سۭتۍ تہِ گۄناہ کرناوان، أچھو سۭتۍ تہِ گۄناہ کرناوان، زیٚیہِ سۭتۍ تہِ گۄناہ کرناوان، زبٲنۍ سۭتۍ تہِ گۄناہ کرناوان، کنو سۭتۍ تہِ گۄناہ۔ ہُہ تہِ چھُ امامٕے، یہِ تہِ چھُ امامٕے۔ اکھ چھُ بٲطلُک امام، بیٛاکھ چھُ حقُک امام۔ یُس گۄناہو نِش أچھ پننِس دپہِ، غضوا ابصارکم، پیغمبرن ووٚن، یہِ نا نامحرم زنانہِ کُن نظر کرکھ۔ بہٕ آسہٕ پننہِ دِل چھُس دپان، "او خبردار، یہِ نا جہنمس گژھکھ۔" نہ، بیٛاکھ دِل چھُس دپان، "نہ توتہِ وٕچھُس سٲڑۍ کِژھ چھَس، نہ توتہِ وٕچھُس بوٗٹھ کیُتھ چھُس، توتہِ وٕچھُس یہِ ژادر کِژھ چھَس۔" ہاں، یہِ چھُ انسانس قلبِ بٮ۪مار، یہِ چھُ بٮ۪مار دِل۔ ہا نہ، توتہِ کڑُس لیکھ، توتہِ گژھٮ۪س یاد روزُن، ہاں، توتہِ دِمس پام، توتہِ ونس بد، توتہِ وتھٮ۪س دگ۔ بیٛاکھ دپان، نہ، ادٕ اگر أمۍ کوٚر، بہٕ کرٕ نہٕ۔ گوٚو، یِمے دۄشوے چھُ یِہوٚے دِل انسانس کرناوان۔ یِہوٚے دِل دپان، أمِس کرو کھش، یِہوٚے دِل دپان، نہ، کیازِ، أمِس ترٛاوو وتھ۔ یِہوٚے دِل دپان، أمِس ژٹو سڑک، یِہوٚے دِل دپان۔ گوٚو، اتٮ۪تھ تہِ چھُ خداوندِ کریٖمن دۄیہِ قٕسمہِ، اکھ دِل چھُ بٮ۪مار، بیٛاکھ دِل چھُ قلبِ سلیم۔ یُس خدایہِ سٕنٛدِ خوفہٕ سۭتۍ کھوژِ، ہمسایس ظُلم کرِ نہٕ، زنانہِ ظُلم کرِ نہٕ، ماجہِ پننہِ سۭتۍ بد اخلٲقی کرِ نہٕ، مٲلِس سۭتۍ بد اخلٲقی کرِ نہٕ، زانُن گژھِ، یہِ چھُ قلبِ سلیم۔ یُس مٲلِس وٕکٕر والہِ، یُس ماجہِ اذیت آزار کرِ، زنانہِ آسہِ ژۄچہِ ورِ باپتھ رنجناوان، یُس اکہِ صابنہِ پیٖنتہِ باپتھ آسہِ عیالس رنجناوان، زانُن گژھِ، یہِ چھُ قلبِ بٮ۪مار۔ یہِ چھُ سُہ دِل یُس زن گۄناہو سۭتۍ برنہٕ چھُ، یہِ چھُنہٕ أمِس دِوان وۄنۍ جان نیک کامہِ کرنہٕ۔ بیٚیِس جایہِ فرماوان رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، اذا طاب القلب، ییٚلہِ انسانس پاک چھُ یہِ دِل گژھان، طاب القلب المرء، أمِس مردٕ سُنٛد، أمِس انسان سُنٛد دِل چھُ پاک گژھان، طاب جسدہ، یہِ چھُنہٕ پتہٕ أچھو سۭتۍ گۄناہ کران کینٛہہ، اتھو سۭتۍ چھُنہٕ رُشوت رٹان کینٛہہ، اتھو سۭتۍ چھُنہٕ سُہ قلم تُلان ییٚمہِ سۭتۍ یہِ پتہٕ ہمسایس ظُلم ستم کرناوِ۔ أڑۍ چھِنہ تِتھۍ کاغذ لیکھان، ہاں، پتہٕ دپان أمِس، "ژٕ مہ حظ بر پرواے، بہٕ تھوس شیٖرِتھ۔" پتہٕ ییٚلہِ 10 ؤہرۍ، 5 ؤہرۍ سُہ کاغذ پھیُر دِوان، ہُہ آسان قبرِ منٛز تہِ لرِ پھِرِتھ، دپان، "أمۍ حظ چھُ بدبختن تیُتھ کاغذا لیوٚکھمُت، ہاں، أمۍ حظ تھوٚوُس بہٕ قبرِ منٛز تہِ سر۔" ہاں، سُہ آسان قبرِ منٛز تہِ پتہٕ بِچور لرِ پھِرِتھ، "ہے، أمۍ حظ ووٚن مےٚ تمہِ ساتہٕ، ہے، مےٚ نہ حظ چھَنہٕ پتہ۔" یہِ کیٛازِ چھُ قلبِ بٮ۪مار؟ أمۍ چھُ تمہِ اتھٕ سۭتۍ، بٮ۪مار دِلہٕ سۭتۍ قلم تِتھ پٲٹھۍ ترُس دیُتمُت اتھ، قبرِ منٛز تہِ چھُ انسانس لرِ پھِرُن دیٛاوناوان۔ مگر بعضے تِم انسان تِتھ پٲٹھۍ قلمہٕ سۭتۍ بیٚیِس انسانس واتان، ہُہ نہٕ أمِس نہٕ تصورے آسان، سُہ أمِس بِچٲرِس دپان، "مےٚ کُس کرِ یہِ مُشکِل حل؟" پتہٕ ییٚلہِ کاغذن پھیُر دِوان، دپان، "خدا کٔرنس حظ مغفرت، مےٚ نہ حظ ٲس نہٕ تٔمِس نِش اُمیدٕے۔" مگر تٔمِس پاک دِل آسان، تٔمِس خدا دپان، "یہِ چھُ أمۍ سُنٛد حق۔" اگر نہٕ أمِس بِچٲرِس وسٲیِل چھِ، مگر بہٕ شیہرس، مےٚ تام چھُ، مےٚ تام بہٕ ہٮ۪کہٕ یہِ کامہِ رَژھِ، متہٕ کٔرتن مےٚ سُہ تعریٖف، مےٚ چھُ پروردگارِ عالمیٖن حٲضِر۔ تہٕ گوٚو، یہِ چھُ پرٛٮ۪تھ أکِس پانس تامَتھ۔ یہِ کرِ أتھی پننِس پانس، پرٛٮ۪تھ اکھا کرِ پننِس پانس سۭتۍ رحمت للعالمین صلی اللہ علیہ وسلم یِمن فرموٗداتن پٮ۪ٹھ، اذا طاب القلب المرء، ییٚلہِ مرد انسان سُنٛد دِل پاک چھُ گژھان، طاب جسدہ، یہِ چھُنہٕ کٲنٛسہِ ظُلم ستم کران، یہِ چھُنہٕ کٲنٛسہِ اذیت آزار واتناوان۔ وإذا خبث القلب، ییٚلہِ یہِ سیاہ دِل، کرٛہُن دِل، حسدٕ سۭتۍ، بغضہٕ سۭتۍ، خبث جسدہ، أمۍ سٕنٛز زبان تہِ چھےٚ بڑٕ تیز آسان، أمۍ سُنٛد اَتھٕ تہِ چھُ بڑٕ تیز آسان، أمۍ سٕنٛز أچھ تہِ چھےٚ بڑٕ تیز آسان۔ یہِ چھُ پرٛٮ۪تھ طریٖقہٕ، یَپٲرۍ پٲٹھۍ خۄش چھُس گژھان، تِتھ پٲٹھۍ چھُ اذیت آزار واتناوان۔ پرٛٮ۪تھ اکھا کرِ اَسہِ منٛز صلاح سونٛچ، پرٛٮ۪تھ أکِس چھِ پننہِ پننہِ دِلٕچ خبر، آیا بہٕ چھُسا عملِ صالح بجا انان کِنہٕ بہٕ چھُس لُکن اذیت آزار کران؟ بہٕ چھُسا امام حسینس لول بران کِنہٕ بہٕ چھُس امام حسین علیہ السلام سٕنٛدِس ناوس پٮ۪ٹھ لُکن پیہوٕنۍ تُلان؟ یہِ چھُ پرٛٮ۪تھ أکِس پانس تام۔ پرٛٮ۪تھ اکھا کرِ پننِس پننِس نامۂ اعمالس۔ بیٚیِس جایہِ فرماوان رحمت للعالمین جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فی الانسان مضغہ، حضرت انسان چھُ آبہٕ قطرٕ پٮ۪ٹھ بنیومُت، مگر 40 دۄہن چھُ یہِ مواد، 40 دۄہ چھُ یہِ ماز لۄکھرس منٛز تبدیٖل گژھان۔ مضغہ چھِ ونان ماز لۄکھرس، یتھ أسۍ سٲری بنیمٕتۍ چھِ اتھ موادس خدا صٲبنہِ امرٕ سۭتۍ۔ فرماوان، اذا ہی سلمت و صحت، اگر یہِ ماز دۄگُل صحیح تہٕ سٲلِم اوس، سلم بہا سائر الجسد، سورُے بدن چھُ أمۍ سُنٛد صحیح تہٕ سٲلِم آسان۔ یتھ موادس أسۍ بنے، اتھ چھُ ماز لۄکھرس منٛز 40 دۄہہِ پتہٕ تبدیٖل گژھان۔ 40 دۄہن چھُ اتھ پتہٕ بیٛاکھ، کیازِ انسان چھُ 40 پٮ۪ٹھے بنیومُت۔ 40، 40 چھُ اتھ بنان، 40 دۄہن چھُس استخوان بنان، 40 دۄہن چھُس شکلہٕ شمٲیِل بنان، 40 دۄہن چھُس ماز لۄکھُر بنان، ییٖتِس کالس یہِ 4.5 رٮ۪تن ہُنٛد چھُ گژھان۔ توے چھُ فرماوان حضرت صادق علیہ الصلوۃ والسلام، اگر کانٛہہ نعوذ باللہ شراب دام چیٚیہِ، نعوذ باللہ، اکھ دام چیٚیہِ، 40 دۄہن تہٕ 40 رٲژن چھُنہٕ خداوندِ کریم أمۍ سٕنٛز نماز تہٕ روزٕ قبوٗل کران۔ 40 دۄہن، تُہۍ کٔرِو انداز۔ کیازِ 40 دۄہن چھُ اتھ بدنس پٮ۪ٹھ اثر روزان۔ یا ضروٗری چھُنہٕ شراب، حرام لُقمہٕ، کٲنٛسہِ ہُنٛد کھیوٚن لوٗٹہٕ لُقمہٕ، اکھ لُقمہٕ، حرامُک اوس یِہوٚے، تٔمۍ تھوٚوُس نہٕ اجازت کینٛہہ۔ 40 دۄہن چھُنہٕ خداے أمۍ سٕنٛز نماز تہٕ روزٕ قبوٗل کران۔ کیازِ حضرت انسان چھُ 40سٕے پٮ۪ٹھ بنیومُت، توے چھُ امیُک اثر تہِ 40 دۄہن روزان۔ توے فرماوان، اگر یہِ ماز لۄکھُر یُس بنیو، اگر یہِ صحیح تہٕ سٲلِم اوس، أمۍ سُنٛد سورُے بدن چھُ صحیح سٲلِم آسان۔ وفسد واذا سقمت سقم سائر البدن۔ اگر یہِ ماز لۄکھُر بٮ۪مار چھُ آسان گوٚمُت ماجہِ ہٕنٛدِس رحمس منٛز، فرماوان، یُس تہِ أمۍ سُنٛد یِم اُستخان چھِ، یِم چھِ سٲری بٮ۪مارِ منٛز تبدیٖل گژھان۔ ہاں، یہِ چھُ بٮ۪مارٕے یوت بنان، یہِ چھُنہٕ پتہٕ اَتہِ صحیح سٲلِم نیران کینٛہہ۔ کیازِ؟ بُنیاد چھِ صحیح سٲلِم، بدن تہِ چھُ صحیح سٲلِم، مواد چھُ بٮ۪مار، ہاں، سورُے بدن تہِ چھُ بٮ۪مار گژھان۔ اَتھ کیٛاہ کرو؟ یہِ چھُ اِنسان سٕنٛز خصلت۔ پیغمبر خدا صلی اللہ علیہ وسلم فرماوان، خداوندِ کریٖمن چھِ کینٛہہ ظرف تھٲومٕتۍ دُنیاہس منٛز، بانہٕ۔ ان للہ تعالیٰ فی الارض اوانی، خداین چھِ واریاہ بانہٕ کٔرمٕتۍ پٲدٕ دُنیاہس منٛز۔ فرمون، الا وہی القلوب، تِم چھِ دِل۔ پرٛٮ۪تھ أکِس اِنسان سٕنٛدِس دِلس منٛز چھُ خداوندِ کریٖمن سیٖنس منٛز اکھ دِل تھوٚومُت، یتھ پیغمبرن بلفظِ آوان یعنی بانہٕ کوٚرُن، دوٚپُن، یہِ چھُ بانہٕ۔ اتھ دِلس منٛز کیٛاہ شِرپراوکھ ژٕ؟ کۄس چیٖز چھُ یُس نہٕ اتھ دِلس منٛز شرپہِ؟ وۄنۍ چھُے ژےٚ پانس وٕچھُن، بہٕ کُتھ مواد برٕ اتھ بانس منٛز؟ بہٕ برا اتھ صاف مواد کِنہٕ بہٕ برٕ اتھ نجس مواد؟ بانہٕ چھُ کٲشِر پٲٹھۍ، اگر أسۍ بانہٕ ٹوٗر نِمو، پتہٕ چھُے ژےٚ پانس اختیار۔ ژٕ نجاست سۭتۍ برہنا یہِ کِنہٕ پاک غذا سۭتۍ برہن؟ دۄشوے چیٖز چھِ، اختیار چھِ حضرت انسانس۔ پیغمبرن ہووُے اتھ بانس منٛز ژٕ پاک مواد تہِ، اتھ منٛز ہوونَے نجس مواد تہِ۔ پاک مواد گوٚو اعتقاد خدایس پٮ۪ٹھ، رسول اللہ صلی اللہ علیہ وسلم تہٕ قیامتس پٮ۪ٹھ۔ بد مواد گوٚو، ناپاک مواد گوٚو تکبر، ناپاک مواد گوٚو حسد، ناپاک مواد گوٚو حرص، لالچ۔ یِم چھِ ترٛےٚ پاک۔ توے فرمو رحمت للعالمین صلی اللہ علیہ وآلہ وسلم، اصول الاسلام ثلاثہ، اسلامٕکۍ چھِ ترٛےٚ اصوٗل، توحیٖد، نبوت تہٕ معاد۔ اگر یہِ اتھ ظرفس منٛز گوٚو، اتھ منٛز اَژِ نہٕ پتہٕ کُفُر، اتھ منٛز اَژِ نہٕ پتہٕ حسد، اتھ منٛز اَژِ نہٕ پتہٕ لالچ۔ فرمووُن، اصول الکفر ثلاثہ۔ کفرٕکۍ تہِ چھِ ترٛے اصوٗل، یا چھُ تکبر، نتہٕ چھُ حسد، نتہٕ چھُ حرص۔ گوٚو، وۄنۍ چھِ ژےٚ پانس، پیغمبرن دِتی دۄشوے برونٛہہ کُن، دوٚپنَے، وۄنۍ چھِ ژےٚ پانس یہِ بانہٕ کمہِ سۭتۍ کرہن ژٕ پوٗرٕ؟ ژٕ کرہنا خۄداے سٕنٛدِ نوٗرٕ سۭتۍ، رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ نوٗرٕ سۭتۍ تہٕ قیامتس پٮ۪ٹھ ایمان اننہٕ کِس نوٗرٕ سۭتۍ کرہنا پوٗرٕ، کِنہٕ تکبر سۭتۍ کرہن پوٗرٕ؟ اگر تکبر گٔے، خۄدا پرستی چھِ امہِ دِلہٕ منٛزٕ دوٗر گژھان۔ اگر حسد کوٚرتھن، زٲنۍ زِ قیامت چھِ ژےٚ نِش دوٗر گٔمٕژ۔ ژےٚ چھی نہٕ، اگر حرص کوٚرُتھ، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم چھُنہٕ اتھ دِلس منٛز اژان۔ دوٚیمٮ۪ن الفاظن منٛز ونو، ییٚمہِ ساتہٕ ییٚکیٛاہ وٕنکیٚنس چھُ دُہل، آفتاب چھُ وٕنکیٚنس چمکان، سٲری چھِ ونان دُہل چھُ۔ وٕنہِ یُتھُے آفتاب لوسہِ، سٲری دپان راتھ آیہِ، پتہٕ ونہِ نہٕ کانٛہہ دُہل چھُ۔ یِتھے پٲٹھۍ چھُ، اگر صفت پیغمبران چٲنِس دِلس منٛز ظٲہِر گٔے، شیطٲنی صفت چھِ دوٗر ژلان۔ شیطٲنی صفت چھےٚ یِوان، رحمت للعالمین صلی اللہ علیہ وآلہ وسلم سٕنٛز صفت چھےٚ ژےٚ نِش دوٗر۔ وۄنۍ چھُے ژےٚ پانس اختیار، ژٕ کرکھا رسول اللہ صلی اللہ علیہ وسلم صفتو سۭتۍ پنُن دِل مالا مال، کِنہٕ شیطٲنی صفتو سۭتۍ کرکھ؟ یہِ چھُ پرٛٮ۪تھ أکِس پانس تام۔ صاحبِ اقتدار مۄختار بنووُن حضرت انسان، دوٚپنس، ظُلم کرے نہٕ بہٕ کینٛہہ، جبر کرے نہٕ کینٛہہ، ژےٚ چھُے پانس تام، بہٕ تھاوے دۄشوے وتہٕ۔ انا ہدیناہ السبیل اما شاکرا و اما کفورا۔ ژےٚ چھُے پانس اختیار، ژٕ شُکرانٕچ وتھ کرکھا قبوٗل کِنہٕ کُفرانٕچ وتھ کرکھ قبوٗل، دۄشوے وتہٕ چھے برونٛہہ کنہِ۔ شیطانس کُن گژھکھا کِنہٕ رحمت للعالمین محمد رسول اللہ سُنٛد دامن رٹکھا، دۄشوے وتہٕ چھے پانس۔ سُہ چھُے ژےٚ وۄنۍ پانس اختیار، ژٕ چھُکھ فٲعلِ مۄختار، بہٕ کرے نہٕ ظُلم کینٛہہ، ولے مےٚ چھِ حجت تمام کرٕنۍ، مےٚ سوٗزۍ پیغمبر، مےٚ سوٗز قرآن چانہِ باپتھ، مےٚ سوٗزۍ اہلِ بیتِ اطہار، یِم ژےٚ وِزِ وِزِ روزنَے تذکر۔ پگاہ گژھکھ نہٕ دپُن مےٚ نہ حظ بوٗز نہٕ، پگاہ دِنۍ یِم پکھٕ صدا، پگاہ دی یہِ فرش صدا، پگاہ دی یہِ لاؤڈ سپیکر صدا، دپہِ، خدایا، أسۍ حظ ٲسی بوزان، اکہِ کنہِ ٲسۍ بوزان، بیٚیہِ کن یہِ ٲسۍ کرُن چھِ آسان، تہِ اوس، یہِ اوس ونان، ادٕ أسۍ ٲسۍ دپان، آ جناب، ٹھیٖک چھُ۔ نٮ۪بر ٲسۍ نیران، پتہٕ یہِ اَسہِ اوس یہِ آسان کرُن، أسۍ ٲسی، وۄنۍ چھُ پرٛٮ۪تھ أکِس پانس تام۔ وما علینا الا البلاغ۔ پرٛٮ۪تھ اکھا، یتھ زبٲنۍ گژھِ قُلُف، یِم کن دِن شہادت۔ یتھ زبٲنۍ گژھِ قُلُف، یِم اتھٕ دِن شہادت۔ یتھ زبٲنۍ گژھِ قُلُف، یِم أچھ دِن شہادت۔ یتھ زبٲنۍ گژھِ قُلُف، یِمن کھۄر دِن شہادت۔ قلبِ سلیم روزِ پنُن أنٛدرِم حصہٕ بیان کران۔ دوٚیمٮ۪ن الفاظن منٛز ونو، عملٕے چھے انسان سٕنٛز پریکٹیکل ہاوان میٲنِس دِلس منٛز کۄس بٮ۪مٲرۍ چھےٚ ما کِنہٕ قلبِ سلیم چھُ۔ ییٚمہِ ساتہٕ أسۍ بانس منٛز، الحمدللہ، وٕنکیٚنس چھِ پرٛٮ۪تھ گرس منٛز آبہٕ مچہِ اکھ اکھ زۭز، پرٛٮ۪تھ اکھ باتھ روٗمن پٮ۪ٹھ تھایمژٕ آب نلکو کِنۍ وسان۔ اگر اتھ منٛز صاف تہٕ پاک آب اوس، نلکہٕ ترٛوو یَلہٕ، تتہِ نیرِ صاف۔ اگر گُرُٹ رب ٲس، خباثت ٲس، تتہِ چھِ ییٚلہِ ترٛاوان، ہتا یہِ کُس آب ہے، یہِ ہے سورُے، اتھ ہے بدبو یِوان، یہِ چھُ أتی ہاوان بدبو دار چھا۔ أمۍ سٕنٛدِ کلام تلے چھُ تران فِکرِ، یہِ أمِس سیٖنہٕ بٔرِتھ چھا بٮ۪مارِ منٛز مُبتلا، کِنہٕ أمۍ سُنٛد کلام چھُ نوٗرٲنی، اَمے کلام تل چھُ سورُے فِکرِ تران۔ یہِ نَے چھُنہٕ زیادٕ، دوٚپنَس، اَتھ چھِنہٕ چھان دٔسِل لاگٕنۍ، زٕ تہٕ زٕ گٔے ژور، یہِ چھُ سورُے أنٛدرِمٕے ظرف، أمۍ سٕنٛز عملٕے چھےٚ وَنان۔ بہٕ چھُسا قلبِ سلیم چھا مےٚ کِنہٕ قلبِ بیمار چھُ، بیمار قلب۔ توے فرمو رحمت للعالمینن، ان للہ تعالیٰ فی الارض اوانی، خداوند کریمن چھِ کینٛہہ ظرف حضرت انسانس منٛز، تِمو ساروی ظرفو منٛز چھُ الا وہی القلوب، تِم گٔے دِل مرد لُکن ہٕنٛدۍ۔ فاحبها الی اللہ، خداوند کریم چھُ تتھ دِلس دوست تھاوان، ارحقها و اصفاها، یُس نرم آسہِ، یتھ منٛز نہٕ تکبر آسہِ۔ اگر کٲنٛسہِ بٲیِس آسہِ وٕچھان اذیت، أمِس آسہِ نہٕ سکوٗنٕے میلان، یا فلٲنِس آسہِ، یہِ کوتاہ تہِ دُشمن تریٖن دُشمن ٲسِن، مگر أمِس دپان، ادٕ چھُ مےٚ دُشمن، سۄ گٔے پننہِ جایہِ، مگر ییٚتٮ۪تھ حظ چھُ أمِس سۭتۍ ظُلم۔ زانُن گژھِ میون دِل چھُ خداوندِ کریٖمن نوٗرٕ سۭتۍ منور کوٚرمُت۔ اتھ منٛز چھُ قلبِ سلیم، أتھۍ دِلس چھِ ونان قلبِ، مےٚ تہٕ ژےٚ چھےٚ لڑٲے، سُہ گوٚو اختلاف پننہِ جایہِ، مگر وٕنکیٚنس چھُ علی محمدس ظُلم گژھان۔ ہے، مےٚ نا گژھان برداشی، أمۍ سٕنٛزِ کورِ گژھِ ہا ظُلم، بہٕ آسہٕ وٕچھان، ادٕ چھُ مےٚ تہٕ أمِس اختلاف، مگر ظُلم نا یژھٕ نہٕ بہٕ۔ اگر یہِ دِل اوسُس، زانُن گژھِ خداوندِ کریٖمن چھُس بہتریٖن میڈل، بہتریٖن دِلِ سلیمہ، قلبِ سلیمہ عطا کوٚرمُت۔ یہِ دِل چھُ گۄناہو نِش پاک، یہِ چھُ نرم دِل، أمِس نہٕ کٲنٛسہِ ہُنٛد ظُلمٕے برداش گژھان، دَپان برداشٕے نہ چھُم نہٕ گژھان، سورُے گوٚو پَتہٕ، مگر ظُلم چھُ ظُلم۔ اگر دَپہِ، "آہ، جان کوٚر، ہا، وٕچھ تہٕ مٲلِس ٲسۍ نہ جان، وٕچھ تہٕ کَتھا، آز کیٛاہ شیہلووُن میون دِل۔" ہاں، زانُن گژھِ، بہٕ چھُس بٮ۪مارِ منٛز مُبتلا، قلبِ سلیٖم نِش چھُس بہٕ اَتھٕ چھٔلۍ وۄنۍ، مےٚ چھُ خۄدایَن یہِ نعمتھٕے عطا نِمٕژ۔ ہاں، یہِ وٕچھان ننہِ ظُلم گژھان، دَپان، "اَصٕل، اَصٕل۔" ہاں، بہٕ تہِ چھُس ہُہ کران ظُلم، ییٚمۍ سُنٛد اَصٕل یہِ برابر اَتھ گۄناہَس منٛز شریٖک، یہِ ما چھُ مےٚ تانٮ۪تھ، یہِ چھُے ژےٚ پانَس تانٮ۪تھ۔ آیا ژٕ کَرکھا مظلوٗمَس یٲری؟ ژٕ کَرکھا یتیٖمَس سرپرستی؟ ژٕ کَرکھا تٔمِس یُس زَن حقدار آسہِ حقُک، تٔمِس آسکھا مدد کران کِنہٕ ظٲلمَس تہٕ جٲبرَس آسکھ مدد کران؟ فأحبها إلى الله، خداوند کریم چھُ تتھ دِلس دوست تھاوان، أرقها وأصفاها، یُس زن گۄنہو نِش آسہِ پاک، یتھ دِلس منٛز نرمی آسہِ، یتھ دِلس منٛز رقت قلب آسہِ۔ ہاں، کٲنٛسہِ ہُنٛد ظُلم آسٮ۪س نہٕ برداشت گژھان۔ وأصلبها أرقاها لإخوان، مومنن ہٕنٛدِ باپتھ آسٮ۪س دِل تڑپان، خدایا، یتھ محلس چھُ ظُلم، یتھ محلس کیٛاہ چھُ فلٲنۍ مُشکل، بہٕ کرٕ کوٗشش یہِ ظُلم گوٚژھ یِمن نِش دوٗر، مےٚ وٲتِن فٲیدٕ یا، ہاں، مگر یِمن گوٚژھُم فٲیدٕ۔ خداوندِ کریم، وُنہِ چھُ آسان أمِس ارادٕ کرنَے، اگر نہٕ یہِ کٔرِتھ تہِ ہیٚکہِ، خداوندِ کریم چھُ اتھ دِلس پنُن اجر عطا۔ فرماوان، أصفاها من الذنوب، گۄنہو نِش چھُ یہِ دِل پاک آسان، وأصلبها في ذات الله، اصل چھُ آسان خدایہِ سٕنٛدِ رضا باپتھ۔ صرف چھُ یہِ رضایہِ خدا اتھ منٛز درک کران۔ أمِس چھنہٕ لوٗکھ تعریٖف کٔرتنس، لوٗکھ ؤنۍتنس یہِ چھُ ژوٗر، لوٗکھ ؤنۍتنس یہِ چھُ ٹھگ، لوٗکھ ؤنۍتنس یُتھ بے ایٖمانٕے چھُنہٕ کانٛہہ۔ دپان کٕہٕنۍ غم چھُنہٕ، خداے ژٕ چھُکھ وٕچھان بہٕ کیٛاہ چھُس ییٚمہِ قوم، یِم دِیِن تہمت ہا، یۄس تہِ یِمن تہمت دِنۍ چھِ، مگر ژٕ چھُکھ وٕچھان مےٚ پیٚیہِ نہٕ یِہِنٛدِ تہمت سۭتۍ فرقا۔ توے تۄہہِ اگر یاد آسہِ حضرت امام خمینی رضوان اللہ تعالیٰ علیہ، اکھ صلوات آسو تٔمۍ سٕنٛز۔ ییٚمہِ ساتہٕ تہران آو، تمام ایئرپورٹ ٲسِکھ بنٛد کٔرمٕتۍ، تمام ایران اوس امام خمینی۔ پتہٕ پرٛژھُس اخبٲری نُمٲیندٕ، یِم زن جہاز، دوٚپہس، آغا، لچھِ وادٕ لُکھ چھِ بنٛد کٔرِتھ، ژےٚ کیٛاہ باسیو؟ کِہیٖنۍ، مےٚ کیٛاہ باسہِ؟ نہ، توتہِ دِل ٲسی نا خۄش گوٚمُت؟ دوٚپُکھ، اگر یِم سٲری لوٗکھ وَنَن مرگ بر امام خمینی، مےٚ پیٚیہِ نہٕ فرقا ورقا۔ یِم چھِ وَنان زِندہ باد امام، مےٚ کیٛاہ فرق گژھِ؟ یِہِنٛدِ زِندہ باد کرنہٕ سۭتۍ تہِ گژھِ نہٕ مےٚ کینٛہہ، تہٕ یِہِنٛدِ مردہ باد وَنَن۔ اگر بہٕ رضایہِ خدا کار کرٕ اَمہِ اُمتہٕ باپتھ، سُہ چھُ پانے وٕچھان، سُہ زانہِ پانے کار۔ یِم پتہٕ بہٕ بد ؤنۍ تن یا تعریٖف کٔرِتھ، نہ کرِ مےٚ یِہٕنٛز تعریٖف کینٛہہ۔ اگر بہٕ سۄ کار اوسُس کران، سورُے اُمت تہِ تعریٖف کرِ، مگر خداے آسٮ۪م ناراض، مےٚ کیٛاہ کرِ یِہُنٛد؟ اگر سٲرٕے اُمت آسہِ ناراض، مگر خداے آسٮ۪م رٲضی، مےٚ پیٚیہِ نہٕ فرقا ورقا۔ یہِ گژھِ ایٖمان۔ اَتھ چھِ وَنان قلبِ سلیٖم، اَتھ چھِ وَنان دِلہِ پاک۔ اگر یہِ پاک دِل یِمو مجالسو منٛز أسۍ پٲدٕ کرو، انشاءاللہ زٲنۍزیو، أسۍ چھِ اکھ اکھ قدم کامیاب گژھان، أسۍ چھِ اصلِس مقصدس کُن واتان، ییٚمہِ باپتھ امام حسین علیہ السلامن سٲری یِم مصیبت قبول کٔر، تاکہ یہِ اُمت، یہِ بٔڑِ بابٕنۍ اُمت گٔژھ نجات حٲصِل۔ صلوات سوٗزِو بر محمد۔ امام جواد علیہ الصلوۃ والسلام فرماوان، القصد إلى الله تعالى۔ یۄس تہِ ژٕ کٲم کرکھ، سۄ گژھِ آسٕنۍ مقصد صرف رضایہِ خدا۔ بالقلوب، دِلس منٛز گژھِ یِہے نیت آسٕنۍ، أبلغ من ارتیاب الجواہر والأمان۔ ژٕ پتہٕ عملہِ سۭتۍ سۄ بجا اَنتہٕ یا مت اَنتہٕ، دِلس منٛز ییٚلہِ ژےٚ تھوٚوُتھ، خداوندِ کریم چھُ وٕچھان أمۍ سٕنٛدِس دِلس منٛز کیٛاہ چھُ۔ کٲشِر پٲٹھۍ وَنہٕ، ییٚتٮ۪تھ چھُ سڑکہِ بوٚڑ نالہٕ گوٚمُت۔ ژےٚ کوٚرُتھ اِرادٕ، صُبحٲے کیٛاہ سا وَسہٕ بہٕ سُلے، یہِ کیٛاہ بہٕ شیہرٕ بہٕ، اگر اَتٮ۪تھ کانٛہہ بَچہٕ وَچہٕ گوٚو اَتھ دۄبَس منٛز، ہاں، بِچارٕ گژھِ، وَلہٕ بہٕ وَتھٕ سُلے۔ مگر ژےٚ برونٛٹھٕے کالَے آے کینٛہہ نفر، تِمو تھوٚو یہِ کالَے شیٖرِتھ۔ صُبحٲے ییٚلہِ ژٕ وٕچھِتھ، ژٕ چھُکھ وٕچھان سڑک چھِ، یُس ژےٚ کالہٕ اِرادٕ کوٚرُتھ، برابر چھُے ژےٚ پروردگارِ عالمیٖن سُہ اجر عطا کران، یُس زن یِمو شیہرن والٮ۪ن عطا کوٚرُن، سُہ کوٚرنَے ژےٚ تَمے ساتہٕ عطا، ییٚمہِ ساتہٕ ژےٚ یہِ نیتِ خٲلص رضایہِ خدا باپتھ چھِ۔ عجیٖب چھےٚ رٮ۪وایت، حضرت صادق علیہ السلام فرماوان، اعراب چھِ ژور، زبر چھےٚ، زیر چھےٚ، پیش چھُ تہٕ سٲکِن چھُ۔ تُہۍ کٔرِو انداز، امام صادق علیہ السلامن کِتھ پٲٹھۍ چھِ عجیٖب رٮ۪وایت۔ انسان ییٚلہِ یِمن رٮ۪وایتن کُن سنان، پتہٕ چھُ تران فِکرِ اہلِ بیتن ہٕنٛز عظمت، بُزرگی، یِہُنٛد علم کوتاہ علمِ لدنی چھُ۔ نتہٕ چھِ اعراب، زبر، زیر، پیش تہٕ وقف، سکوٗن، یِم ژور۔ تُہۍ وٕچھِو، اتھ دِلس سۭتۍ تہِ چھُ امام صادقن اتھ ربط دیُتمُت۔ فرمووُن، "الاعراب القلوب اربع"۔ دِلس تہِ چھِ ژور اعراب، ژور، یا چھُس زبر، نتہٕ چھُس زیر، نتہٕ چھُس پیش، نتہٕ چھُس سکوٗن۔ عجیٖب۔ فرماوان اربع۔ رفع۔ رفع گوٚو، رفع نِش کیٛاہ حض چھُ مُراد یا ابن رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُن، رفع گوٚو اِنسان ییٚمہِ ساتہٕ ذِکر اللہ چھُ کران، خۄداوندِ کریٖم چھُ أمِس تھوٚد تُلان۔ عربیَس منٛز چھِ وَنان رفع، تھوٚد وۄتھنَس۔ ییٚلہِ یہِ ذِکر چھُ دِل کران، پروردگارِ عالمیٖن چھُ اَتھ تھزر عطا۔ أسۍ چھِ وَنان فتح گٔے زبر، عربیَس منٛز گوٚو فتح دروازٕ مٕژراوُن، فتح اس نے کھولا۔ ہاں، فرماوان، ییٚلہِ یہِ فتح چھِ اَتھ لگان، یعنی رضایہِ خۄدا باپتھ چھِ دِلس دروازٕ مٕژراونہٕ۔ خفض چھُ گوٚو کڑُن، کانٛہہ چیٖز مُلہٕ کڑُن۔ تَتھ چھِ وَنان عربیَس منٛز زیر، کٲشرِس پٲٹھۍ چھِ وَنان اردو، یہِ حض گٔے زیر۔ زیر گٔے یعنی مُلہٕ کڑٕنۍ۔ فرماوان، دِلس منٛز خۄداے سٕنٛدِ اَمہِ دِلہٕ منٛزٕ کڑُن خۄدایس بغٲر بدل کٲنٛسہِ ہُنٛد محبت دِلس منٛز تھاوُن، یِہوٚے گٔے دِلس زیر دِنۍ۔ صلوات حض سوٗزِو۔ سکوٗن یعنی وقف، ٹھہرُن۔ فرمان، وقف بقلب فی غفلت عن اللہ۔ یُس خۄداے سٕنٛدِ نعمتو نِش غٲفِل گژھِ، یُس زن خۄداے سٕنٛدِ ذِکرِ نِش غٲفِل گژھِ، سُہ چھُ أتھی روزان، سُہ چھُنہٕ ہیوٚر ہٮ۪کان پرواز کٔرِتھ۔ ہاں، سکوٗن چھُنہ سۄے آز۔ صلوات حض سوٗزِو بر محمد۔ امیر المومنین علی ابن ابی طالب علیہ السلام فرمان، اذا احب اللہ عبدا، خداوند کریم ییٚلہِ کٲنٛسہِ بندس چھُ دوست تھاوان، رزقہ اللہ قلبا سلیما، تیٚلہِ چھُ تٔمِس خداوند کریم پاک تہٕ پٲکیٖزٕ دِل عطا۔ وخلقا قویا، تٔمۍ سُنٛد کلام چھُ میوٗٹھ آسان، سُہ چھُنہٕ بد کلام پتہٕ کٲنٛسہِ سۭتۍ کران، تٔمۍ سٕنٛدۍ اخلاق چھِ میٖٹھۍ آسان۔ أمِس چھُ خداوند کریم دوست تھاوان۔ کیازِ ییٚلہِ أنٛدرٕ ظرف اوس، یہِ بانہٕ اوس بٔرِتھ محبت اہلِ بیت سۭتۍ، أمۍ سُنٛد کلام تہِ چھُ آسان نوٗرٲنی کلام۔ یہِ چھُنہٕ پتہٕ فحش دِوان، یہِ چھُنہٕ پتہٕ گرِکٮ۪ن اذیت آزار کران، یہِ چھُنہٕ ہمسایس اذیت آزار کران، یہِ چھُ لۄکٹٮ۪ن سۭتۍ دپان، ہتا ژےٚ کیٛاہ حض وَنَے بہٕ، چاچا حض سمکھیوم، دوٚپُن، ووٚنمَے یا زُو، ہے ژٕ اوسکھا ٹھیٖکٕے، یہِ حض زُو ؤنۍ ؤنۍ کلام۔ أمۍ سُنٛد اخلاق کوت حض قوی، یہِ نہٕ حض کٲنٛسے دِوان یورٕ سلام کرنہٕ۔ ہے، مےٚ حض چھُسے شرمنٛدٕ کوٚرمُت۔ یعنی أمۍ سُنٛد کلام یوٗت میوٗٹھ آسان، سٲری أمِس دوست پتہٕ تھاوان۔ یہِ چھُ قلبِ سلیم۔ امام علی مرتضیٰ فرماوان، خداوند کریم چھُ أمِس بندس دوست تھاوان، ہم چھُس قلبِ سلیم عطا کران، ہم چھُس خلقِ قوی عطا کران، بہترین کلام چھُس عطا کران۔ بیٚیِس جایہِ رحمت للعالمین فرماوان، لولا ان الشیطان یہون علی قلب بنی آدم، اگر شیطان أمِس انسانس مسلط گژھِ ہے نہٕ، اگر اتھ دِلس أنٛدۍ أنٛدۍ شیطان پھیرِ ہے نہٕ، لنظروا الی الملکوت، یہِ انسان ہیٚکہِ ہے ملکوتس ییٚتھی ؤنِتھ، ہیٚرِ کیٛاہ کیٛاہ چھُ گُزران، خداوند کریم کیٛاہ کیٛاہ چھُ یژھان، کیٛاہ کیٛاہ چھُ گژھن وول۔ تُہۍ کٔرِو۔ مگر یہِ شیطان چھُنہٕ دِوان اَسہِ ہیوٚر ملکوتس کُن نظر کرنہٕ، یہِ چھُنہٕ دِوان اَسہِ وٕچھنے ہیٚرِ کیٛاہ چھُ گُزران۔ نتہٕ اگر یہِ پٔزۍ پٲٹھۍ رحمت للعالمین صلی اللہ علیہ اہلِ بیتن ہٕنٛدِس اصوٗلن پٮ۪ٹھ عمل کرِ، دپان یہِ ہیٚکہِ عالمی، سورُے عالمس منٛز کیٛاہ چھُ گُزرن وول، تہِ ہیٚکہِ ؤنِتھ۔ حتیٰ مےٚ چھُ یاد، اکھ سیدِ بُزرگوار گُزریو، کمٕے کال گوٚس۔ سُہ اوس بڑٕ نا، تٔمِس اوس کٲشِر پٲٹھۍ زبان تہِ کٔج پہمتھ گژھان۔ پتہٕ ییٚلہِ بٮ۪مار گوٚو، تٔتی اوسُس ہمسایہِ سید شاندس پٮ۪ٹھ، ہیڈوٕنۍ۔ دوٚپنس، "سیدا، سیدا، تاب کر، زلزل چھُ گژھن وول، زلزل"، یعنی اوٚڑ گٲنٛٹہٕ برونٛہہ۔ دوٚپنس، "ہے، ژٕ کیٛاہ حض وَنان؟" دوٚپنس، "یو، زلزل حض چھُ گژھن وول، ہٮ۪س کٔرِو، تُہۍ کٔرِو کوٗشِش، ہاں، بۄن وَسٕنۍ۔" دوٚپنس، "ہے، ژٕ کیٛاہ حض وَنان؟" دوٚپُن، برابر گوٚو اوٚڑ گٲنٛٹہٕ، اَڑِ گٲنٛٹہٕ پتہٕ گوٚو یُتھ زلزل، أسۍ چھِنہٕ پوشان پتہٕ۔ گوٚو، ییٚمہِ ساتہٕ اِنسانس پاک دِل چھُ خۄداے عطا کران، یہِ چھُ گۄڈَے وٕچھان کیٛاہ چھُ گژھان۔ حتیٰ یِم زن ہوٗنۍ چھِنہ، ہونٮ۪ن چھِ کینٛہہ صفت خۄدایَن عطا کٔرمٕژ۔ شیخ طوسی رضوان اللہ تعالیٰ سانیو بڑیو فقہاو منٛز، بڑیو بزرگانو منٛز، علمِ نجوٗمس پٮ۪ٹھ ٲسٕس سٮ۪ٹھاہ نظر، یہِ زن تٲریٖخن نقل چھُ کوٚرمُت۔ پتہٕ چھُ اوسمُت اَکہِ بیابانہٕ مٔنٛزۍ پھسیو، وۄنۍ پھٕٹٕس راتھ، اَتٮ۪تھ وٕچھُن اکھ گرٛٹہٕ وول۔ أمِس گرٛٹہٕ وٲلِس گوٚو، دوٚپنَس، "گوٚبریا، مےٚ دِکھ نا آز راتَس جاے، بہٕ ہا پھسیوس یَتھ بیابانہٕ منٛز۔" یہِ ما زانٮ۪س؟ أمۍ دوٚپ، بِچٲرۍ، آسہِ کانٛہہ ژادرا وادرا ؤلِتھ، پٮ۪ٹھٕ پرٛٲنۍ علماء سادٕ زندگی کران تہٕ مۄخصر۔ دوٚپنَس، "جناب، مےٚ نہ حظ چھُنہٕ مُشکِل کینٛہہ۔" گرم اوس سخت۔ دوٚپنَس، "مگر گوٚبُر، مےٚ ترٛٲوزِ گرٛٹہٕ پَشَس پٮ۪ٹھ ترٛٲوزِ مےٚ۔" یہِ ہسا یہِ۔ دوٚپنَس، "نہ حظ، ژٕ شۄنٛگ حظ أنٛدرٕ کَنہِ تھی، پَتہٕ حظ پیٚیہِ روتلہِ وَسُن۔" دوٚپنَس، "گوٚبُر، کیٛازِ؟" دوٚپنَس، "آز حظ پیٚیہِ روٗد۔" دوٚپنَس، "تَتھ تاپھ ہے، نارٕ تاپھ ہے۔" دوٚپُن، "بِچٲرۍ گرٛٹہٕ وٲلِس، أمِس کیٛاہ خبر، بہٕ چھُس اَمہِ علمُک مٲہِر۔" یہِ چھُنہٕ ضعیف پھِرُن کینٛہہ، شیخ طوسی رضوان اللہ تعالیٰ علیہ۔ "بہٕ چھُس اَمہِ علمُک مٲہِر، مےٚ چھےٚ پرٛٮ۪تھ ستارٕچ پتہ کَمہِ ساتہٕ کیٛاہ گژھِ۔" تیوٗت اوس علم۔ تہٕ گرٛٹہٕ وول بِچور دَپان، "اَتھ پیٚیہِ روٗد، پَتہٕ پیٚیہِ روتلہِ وَسُن۔" دوٚپُن، "نا، ترٛاو ژٕ أتی۔" أمِس باسیو یِہوٚے مذاق ہن۔ وۄنۍ ییٚلہِ روتلہِ لوگُن روٗد، وۄنۍ چھُنہٕ پوشان یہِ ہیٚرِ بۄن وَسنَس۔ یہِ چھُ کران گرٛٹہٕ وٲلِس، "ہیو دروازٕ ترٛاو تہٕ۔" دوٚپنَس، "ٲدۍ وَنیومَے نہ حظ آگاہ، نِندرِ تہِ کَرَکھ مےٚ تہِ خلل، پانَس تہِ کٔرٕکھ خلل۔" دوٚپنَس، "ژےٚ کَتہِ لٔجی پَتہ؟" دوٚپنَس، "ییٚلہِ تہِ روٗد چھُ پٮ۪وان، 1 بجے چھُ اَژان یہِ ہوٗن یَتھ ہیرِ تَل، تَوَے مےٚ چھےٚ لَگان پَتہ، ییٚلہِ یہِ ہوٗن چھُ سُلے اَژان ہیرِ تَل، تَمہِ دۄہ روتلہِ چھُ روٗد۔" تُہۍ کٔرِو انداز، یہِ کَتٮ۪تھ چھُ، یہِ کۄس بشارت ہا چھےٚ خۄدایَن یِمَن حیوانَن تہِ دِژمٕژ؟ أسۍ چھِ دَپان، ہوٗن ہا کۄل، یہِ کیٛاہ زانہِ؟ ہاں، أسۍ چھِ ہوٗنۍ نظر تٔمِس کران۔ مگر اِنسان ووت توٚتَتھ، أمِس چھُنہٕ دۄہلہِ تگان پُشراوُن۔ ہاں، اِنسان تہٕ کھرٕ سٕنٛز چھَنہٕ، اَتھ چھَنہٕ ملکوتٕچ چھَنہٕ کَتھٕے۔ تیٖتۍ چھِ سٲنۍ دِل سیاہ گٔمٕتۍ، تیٖتۍ چھِ سون اخلاق گِریومُت، تیٖژ چھِ سٲنۍ بد زبٲنی تہٕ سٲنۍ دِل سیاہ گٔمٕتۍ۔ گۄناہہِ کبیٖرہ کٔرۍ کٔرۍ، ہاں، فساد کٔرۍ کٔرۍ، أسۍ چھِنہٕ ہٮ۪کان دروازٕ پٮ۪ٹھ پرزٕنٲیِتھ یہِ کُس آو، تہٕ بیٚیہِ سٕنٛز چھَنہٕ کَتھٕے۔ یُس زَن دۄہَس راتَس اَسہِ سۭتۍ چھُ اِنسان کار کَران، سُہ چھُس زَن نہٕ بہٕ ہٮ۪کان پرزٕنٲیِتھ، یہِ چھا اِنسان کِنہٕ یہِ چھُ دٔرِنٛدٕ صفت۔ پَتہٕ ییٚلہِ سُہ دٔرِنٛدٕ صفتی ثٲبِت چھےٚ گژھان، پَتہٕ دَپان، مےٚ کیٛاہ حظ، مےٚ نہ حظ چھَنہٕ پَتہ، یہِ چھُنہٕ اِنسان، یہِ گوٚو اِنسان۔ تُہۍ کٔرِو انداز، اگر اِنسانَس پٔزۍ پٲٹھۍ سُہ قلبِ سلیٖم آسہِ، دوٗرِ چھِ أمِس أمۍ سٕنٛدِ روح رَکان تَلَے گۄڈَے فِکرِ تَران، یہِ نہ گژھِ نہٕ صحیح اِنسان آسُن۔ کوٗشِش کرو، گۄناہ کرو نہٕ، یہِ قلبِ سلیٖم کرو پانَس منٛز پٲدٕ۔ امیر المومنین علی ابن ابی طالب علیہ السلام فرمان، تمامو صفتو منٛز چھِ گۄڈٕنِچ صفت، یُس راتھ ووٚن امام حسینن تٔمِس جوانس، دوٚپنس، "جوانا، اگر ژٕ ترٛٮ۪ن سوالن جواب دِکھ، بہٕ ہسا کرٕ ژےٚ، بہٕ دِمے سورُے دی کر عطا۔" راتھ بوٗزِو انشاءاللہ، اکھ ووٚننس تتہِ، دوٚپنس، "وَن حظ، ییٚلہِ انسان ہیٚیہِ مرنہِ گژھُن، سُہ آسہِ تیار ہلاک گژھنس، سُہ کیٛاہ کرِ؟" دوٚپنس، "الثقۃ باللہ، خدایس پٮ۪ٹھ کرِ توکل، خدایس۔" امیر المومنین علی ابن ابی طالب أتھۍ کُن اشارٕ کران، فرماوان، اگر ژٕ یژھان چھُکھ میون دِل گژھِ نوٗرٲنی گژھُن، میون دِل گژھِ قوی گژھُن، گۄڈٕنیُک بیول چھُے دِلس، خدایس پٮ۪ٹھ ٲسۍ زِ توکل۔ وۄنۍ چھُ اتھ علاج تہِ دیُتمُت خداین۔ وۄنۍ حظ لٔج میٲنِس دِلس کھے، از تام لٔجِس کھے، حالانکہ گۄناہ گٔے، وۄنۍ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ یہِ کھے ژٔلرٲیِتھ؟ علاج تہِ گژھِ نا آسُن۔ اچھا، پرٛٮ۪تھ دٲدِس چھُ علاج۔ حالانکہ وۄنۍ حظ گوس بہٕ، وٕنیُک تام اوسُس غٲفِل، وٕنیُک تام کوٚرُم زنانہِ ظُلُم، ہمسایس کوٚرُم ظُلُم، بٲیِس کوٚرُم ظُلُم، فلٲنۍ، لُکہٕ ہٕنٛدِ حرامہٕ بغٲر۔ اتھ ظُلمس چھُ علاج، مگر لُکہٕ ہٕنٛدِس حرامس، ییٖتِس کالس نہٕ لُکہٕ ہُنٛد حق ادا کرِ، تتھ چھُنہٕ تمہِ بغٲر علاج۔ مگر تمہِ بغٲر یِم ژےٚ تہٕ خدایس درمیان گۄناہ چھِ، اتھ چھُ خداین علاج تھوٚومُت۔ دپان، اگر یژھان چھُکھ یہِ دِل گوٚژھُم جلال گژھُن، اتھ گژھن کلاے گژھٕنۍ، جلال هذه القلوب، اگر یژھان چھُکھ یہِ زنگار گوٚژھ ژلُن، یِم بٮ۪مارِ گژھن دِلہٕ منٛز ژلنہِ، فرمونُے ذکر اللہ و تلاوت القرآن۔ اکھ روز ذکر خدا زیادٕ زیادٕ کران، بیٚیہِ روز قرآنٕچ تلاوت۔ محمد، یِم زٕ چیٖز کرنے چٲنِس دِلس أنٛدرٕ کلا، یِم ژلراون یِم بیمارِ۔ یوٗت ژٕ روزکھ قرآن تلاوت کران، یوٗت ژٕ روزکھ استغفار کران پننِس پروردگار، تیوٗت روزی پروردگار عالمین اتھ دِلس پاک تہٕ پٲکیٖزٕ بناوان۔ توے چھُ دعاہس منٛز آمُت، یہِ دعا گژھِ ہمیشہِ نٮ۪مازِ پٮ۪ٹھ پرُن، یا مقلب القلوب ثبت قلوبنا علی دینک، یا طبیب القلوب، اے نوٗر دِنہٕ والہِ، دِلن ہٕنٛدِ نوٗر دِنہٕ والہِ، اے یِمن دِلن پھِرن والہِ۔ اگر میون دِل اوس اوٚتانۍ گوٚمُت پھِرِتھ، مگر یہِ کرتن وۄنۍ اصل۔ یا مقلب القلوب، اے دِلن ہٕنٛدِ پھِرن والہِ، نوٗرانیتس منٛز تبدیٖل کرن والہِ۔ یا طبیب القلوب، اے دِلن ہٕنٛدِ حکیٖم تہٕ دانا، میون دِل چھُے بٮ۪مار گوٚمُت، یہِ بٮ۪مارِ دِل بدلاو تہٕ اتھ کر تہٕ علاج۔ یا منور القلوب، اے دِلن نوٗر عطا کرن والہِ۔ یا انیس القلوب، اے میانہِ دِلکہِ حبیب تہٕ معشوق، بہٕ چھُس زیادٕ ژےٚ کُن زیادٕ زیادٕ اُنس یژھان رٹُن۔ یہِ دُعا گژھِ ہمیشہِ کرُن نمازِ پٮ۪ٹھ، پانٛژن وقتن پٮ۪ٹھ۔ کوٗشِش کٔرِو، انشاءاللہ کُنہِ نتہٕ کُنہِ وقتہٕ کرِ پروردگارِ عالمیٖن۔ ییٚلہِ انسان سعی کرِ، خداوندِ کریٖم چھُنہٕ کٲنٛسہِ ہُنٛد سعی، کٲنٛسہِ ہُنٛد کوٗشِش چھُنہٕ ضایع کران، بلکہِ سُہ چھُ کُنہِ نتہٕ کُنہِ طریٖقہٕ انسانس اجر عطا کران۔ انشاءاللہ خدا پھۄلرٲینو۔ انشاءاللہ یہِ ٲخری رٮ۪وایت، بس تُہنٛز زحمت کٔرٕم تمام۔ امام صادق علیہ السلام، ان قوة المؤمن، کیازِ ہُتٮ۪تھ ووٚنُن نا؟ یِم زن مومن چھِ آسان، تِہُنٛد دِل چھُ آسان، ییٚمہِ ساتہٕ اہلِ بیتن ہٕنٛز ذِکر، قرآنٕچ ذِکر اللہ، وجلت قلوبہم۔ مومن گٔے تِمے، یِہِنٛدۍ دِل تھوٚد تھوٚد چھِ وۄتھان فضٲیِل بوزان بوزان۔ فرماوان، ان القوة المؤمن فی قلبہ۔ مومن سٕنٛدِس دِلس منٛز چھُ قوت آسان۔ الا ترون انہ تجدون ضعیف البدن۔ سُہ ٲسۍ زِ نہٕ وٕچھان، یہِ چھُ لاگر، یہِ چھُ أڑجہِ زٕ۔ یا اوس حٲج صٲب فرماوان، دپان اوس، غریٖب بٔڑۍ لوٗکھ نہ چھِنہٕ یہِ مسجد بناوان، بٔڑۍ لوٗکھ نہ چھِنہٕ حسینیہ بناوان، بٔڑۍ لوٗکھ نہ چھِنہٕ مسجد بناوان، اتھ ہا گژھِ دِلہِ قوی آسُن۔ یہِ چھِ رٮ۪وایت از امام جناب صادق علیہ السلام۔ فرماوان، تُہۍ ما کٔرِو خیال، یہِ چھُ لاگر، یہِ چھُ بٮ۪مار، ہتا کُس أڑجہِ زٕ سیر واتہِ، یہِ کُس گوٚو؟ فرماوان، اتھ کُن ٲسۍزیو نہٕ کس وٕچھان۔ بدن چھُس لاگر گوٚمُت، أڑجس 10 کِلوٗ چھُ، وہو یقوم اللیل ویصوم النہار۔ أمۍ سُنٛد دِل چھُ قوی آسان۔ تُہۍ وٕچھِو، أمِس کوتاہ دِل چھُ قوی آسان، یُس زن ساسہٕ بوٚد رۄپیہِ چھُ خۄداے سٕنٛزِ وتہِ منٛز خرٕچ کران۔ یہِ چھُ پنُن زُو تانٮ۪تھ تمہِ ساتہٕ پیش کران۔ یہِ چھُنہٕ وٕچھان بہٕ چھُس لاگر، یہِ چھُنہٕ وٕچھان بہٕ چھُس مازس 2 سیر، ماز کوینٹل آسہِ کانٛہہ، مازس 10 کوینٹل آسہِ، خربن منٛز آسہِ، پتہٕ آسہِ نہٕ کٲنٛسہِ فقیٖرس رۄپے تہِ دِوان۔ بیٛاکھ آسان فقیٖر ظٲہِرن، مگر سُہ یُتُے تٔمِس آسان دپان، أمِس آسان خۄدایے چھُ میون تہِ، سُے تٔمِس مدد تہٕ یٲری۔ ہتا یہِ چھُنہٕ أزۍ یوت، یہِ چھُ تٲریٖخس منٛز پتہٕ پٮ۪ٹھ آمُت۔ تُہۍ پٔرِو تٲریٖخ اسلام، تُہۍ وٕچھِو اکثر چھِ یِم زن فقیٖر لوٗکھ ٲسۍ، تِموٕے چھےٚ دیٖنِ اسلامس مدد تہٕ یٲری کوٚرمُت۔ حالا وۄنۍ دپو نہٕ أمیٖر، نہ، أمیٖر تہِ چھِ تِم خۄداین ییٚمِس پاک دولت چھِ آسان، تِم تہِ چھِ خۄداے سٕنٛزِ وتہِ منٛز خرٕچ کران، مثلِ حضرت خدیجۃ الکبریٰ۔ حضرت خدیجۃ الکبریٰ ہس ٲسۍ 60,000 ووٗنٛٹہٕ پنٕنۍ، یہِ چھُنہٕ زیٚوِ پھِرُن کینٛہہ۔ سٲرٕے کٔرٕن قۄربان خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپنس، یا رسول اللہ، ژٕ روز بٲگراوان دیٖنِ پیغمبرس، روز مدد تہٕ یٲری۔ سۄ چھےٚ سۄے دولت تتھ لگان یۄس زن پاک آسہِ، یۄس زن امانت آسہِ۔ أمۍ مردن دوٚپمُت، یہِ چھُ مےٚ نِش امانت، نہ چھُنہٕ میون، یہِ چھُ مےٚ نِش امانت۔ سُہ چھُ تتھ حقوق اللہ تہِ آسان کوٚڑمُت، حقوق الناس۔ ییٚمۍ دوٚپ، یہِ چھےٚ میٲنۍ، سُہ خربن پٮ۪ٹھ ٲسۍ زن، تٔمِس چھُنہٕ خۄدا صٲب دِوان یِژھن کامٮ۪ن توفیٖق۔ تٔمِس دَپان، وَلہٕ بیٖہن ہُرراوَے، ژٕ روز نِوان، ژےٚ روزے بہٕ سنگیٖنی، پگاہ تری فِکرِ پتہٕ کۭتِس والَس۔ راتھ ووٚنُم حضرتِ أمِس قٲسمہٕ سُنٛد، یُس زَن ہارون رشیٖد سُنٛد نیٚچوٗ، یُس امیر المومنینس مرنہٕ وِزِ وٕچھ، اورٕ آو مولا امیر، یہِ تَتہِ ووٚنُکھ نہٕ، یہِ اوس ہارون رشیٖدس ظٲلِم تریٖن سُنٛد نیٚچوٗ۔ تربیت ٲسٕس تِژھ تربیت کٔرمٕژ پننِس پانس، قلبِ سلیم اوسُن وٕچھمُت۔ دُنیاہسٕے منٛز کٔرٕن مولا امیر المومنین علی ابن ابی طالبس۔ انشاءاللہ أسۍ سٲری کرو کوٗشش یہِ قلبِ سلیم بناوٕنۍ، یہِ بغض، یہِ حسد، یہِ کینہٕ، یہِ تکبر ترٛاوو۔ رضایہِ خۄدا، بہٕ دَپس، خۄدایا، بہٕ کُس چھُس؟ یہِ سورُے چونُے امانت، ژےٚ دوٚپُتھ تِتھَے پٲٹھۍ کَرٕ بہٕ خرٕچ، یِتھ پٲٹھۍ چٲنۍ حبیٖبن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ امام حسین علیہ السلام کربلا واتان، کیازِ آز چھُ دوٚیِم ماہِ محرم۔ امام حسین، دوستو، تُہۍ چھِو آز جمع گٔمٕتۍ، امام حسین لولہٕ چھُو یوٚتَتھ آمُت۔ ؤلِو، کینٛہہ کلمات کرو امام حسین علیہ السلام سٕنٛدۍ، یِم زن آز کربلا ووت، کیازِ راتھ ییٚمہِ ساتہٕ حضرت حُر سٕنٛزِ لشکرِ تٔمِس سۭتۍ ملاقات کوٚر، امہِ حضرت حُر سٕنٛزِ لشکرِ نماز ادا کرنہٕ پتہٕ پوٚر امام حسینن خطبہٕ۔ حضرت حُرہ، ژٕ چھُکھا اَسہِ سۭتۍ آمُت جنگ کرنہِ کِنہٕ ژٕ چھُکھ آمُت اَسہِ سۭتۍ مدد کرنہِ؟ دوٚپنَس، آقا، نہ چھُس بہٕ آمُت جنگ کرنہِ، نہ چھُسے بہٕ آمُت مدد کرنہِ۔ دوٚپنَس، تیٚلہِ کیٛاہ؟ دوٚپنَس، مےٚ چھےٚ ماموٗریت آمٕژ دِنہٕ، ییٚتٮ۪تھ تہِ امام حسین لبہٕ ہن، سُہ واتنٲیزٮ۪ن ابن زیاد سٕنٛدِ دربارس منٛز۔ باقٕے۔ دوٚپنَس، مےٚ کیٛاہ کرُن ابن زیادس؟ بہٕ چھُس کوفہٕ کیو دعوت کٔرِتھ اوٚنمُت، اگر نہٕ کوفہٕ کٮ۪ن ضروٗرت چھِ، بہٕ نیرٕ واپس، مےٚ چھُنہٕ کانٛہہ مُشکل۔ دوٚپنَس، مولا، ژٕ کَمہِ دعوتٕچ کَتھ چھُکھ کران؟ امام حسینن ووٚن غلامس، تَلے یِم اَن یِم نامہٕ یوٗرۍ، یِم زَن 12,000 نامہٕ کوٗفیو ٲسۍ لیکھمٕتۍ، تِم ترٛٲیِکھ امام حسینن برونٛہہ کُن حضرت حُرس۔ حضرت حُر چھِ اَکہِ اَکہِ نامہٕ وٕچھان، مولا ووٚن، مےٚ یہِ جان، مےٚ چھے نہٕ یِمن نامن ہٕنٛز پتہ، مےٚ چھَنہٕ یِمن ہٕنٛز خبرٕے۔ دوٚپنَس، اَہَن، یِمو چھُ وۄنۍ ییٚلہِ بہٕ ضروٗرت، بہٕ نیرٕ واپس مدیٖنہٕ۔ کوٚرُن حُکُم امام حسینن، دوٚپنَس، جوانو، کھٔسِو سا سوار۔ سٲری گٔے سوار، بیٚنہِ کورِ کٔرِکھ سوار۔ ہیوٚتُکھ واپس مدیٖنہٕ کُن نیرُن۔ حضرت حُرہ أمۍ رٔٹ وَتھ۔ دوٚپنَس، آقا، سۄ نہ حض چھَنہٕ کَتھ۔ امام حسین تٲریٖخن چھُ یہِ لفظ نقل کوٚرمُت۔ امام حسینن دوٚپُس، موج بیہنے دۄکھس۔ حُر، ژٕ چھُکھا یژھان امام حسینس وَتھ رَٹٕنۍ؟ حضرت حُر ساسہٕ فوجُک سردار، تُہۍ وٕچھِو ادب، سیدس حضرت فاطمہ زہراہس مُقابل کیٛاہ کوٚرُن۔ دوٚپنَس، آقا، ووٚنمَے یہِ حض جان، یہِ حض گوٚژھ بدل کانٛہہ میانہِ ماجہِ ہُنٛد ناو وَنُن۔ یِتھَے پٲٹھۍ وَنہٕ ہَس واپس جواب، مگر چٲنۍ موج چھِ سیدۃ نساء العالمین۔ بہٕ کیٛاہ ہٮ۪کہٕ تٔمۍ سٕنٛز ذِکِر کٔرِتھ؟ سۄ چھےٚ صرف نوٗرٕے نوٗر۔ ییٚمِس پیغمبر اوس تعظیٖم کرنہِ وۄتھان، بہٕ کیٛاہ ہٮ۪کہٕ تٔمۍ سُنٛد ناو ؤنِتھ؟ یہِ حض گوٚژھ بدل کانٛہہ وَنُن میانہِ ماجہِ ہُنٛد ناو۔ حضرت فاطمہ زہرا ووٚنمَے حض جان، ژٕ چھُکھ نا عادل، ژٕ چھُکھ نا امام، ژٕ چھُکھ نا حجت خدا، ژٕ چھُکھ نا حجت خدا۔ ژٕے کر انصاف۔ ژٕ چھُکھ دپان بہٕ یِمے نہٕ کوفہٕ، بہٕ چھُسے دپان بہٕ نِمتھ کوفہٕ۔ ژٕ چھُکھ دپان بہٕ گژھٕ مدیٖنہٕ، بہٕ چھُسے دپان بہٕ ترٛاوتھ نہٕ۔ ژٕے کر فٲصلہٕ، نہ گژھو مدیٖنے، نہ گژھو کوفے۔ تیٚلہِ کر ژٕے فٲصلہٕ۔ دپان امام حسین علیہ السلامن اوٚن ترِما، اوس اکھ صحابی امام حسینس۔ دوٚپنَس، ترِما، تیٚلہِ چھا کانٛہہ وتھا؟ نہ گژھِ کوفہٕ، نہ گژھِ یہِ مدیٖنہٕ۔ ترٛیٚیِم وتھا چھا؟ دوٚپنَس، جناب، ترٛیٚیِم وتھا چھِ۔ یِہوٚے ترٛیٚیِم وتھ گٔیہِ آز تمام کربلاہس منٛز۔ یہِ وٲژ کربلا۔ امام حسین چھُ پڑاو پکان۔ اَتہِ ییٚتہِ پٮ۪ٹھ شرافت نِش روٚٹ امام حسین علیہ السلامن حضرت حُر۔ حضرت حُر چھُ وۄنۍ اَکہِ طرفہٕ پکان، امام حسین چھُ بیٚیہِ طرفہٕ۔ دوٚپنَس، مےٚ تہِ حض لیکھٕ ابن زیادس، دَپس، ہے، نہ مون سُہ، تٔمۍ ہا کٔر ترٛیٚیِم وَتھ اختیار، نہ مونُے کوفہٕ، مےٚ تہِ ترٛووُے نہٕ مٔتۍ، تٔمۍ کٔر۔ وۄنۍ چھُ امام حسینس اَکہِ لرِ لرِ پکان، دوٗر دوٗر، ہُتہِ چھُ ٹھہران، ہُتہِ چھُ ٹھہران، مگر دوٗر دوٗر چھِ صف گٔنٛڈِتھ۔ یُتھُے نزدیٖکی کربلا وٲتۍ حض، اورٕ آو اکھ کوٗفی، شاید اوس أزکُے دۄہ، دوٚیِم ماہِ محرم چھُ تٲریٖخن نقل کوٚرمُت۔ کوفہٕ پٮ۪ٹھ آو شخص اکھ دوان دوان، أمۍ ملعوٗنن کٔر نہٕ سلام امام حسینس۔ أمۍ گوٚو دوان دوان حضرت حُرس کوٚرُن نامہٕ پیش۔ یُتھُے حضرت حُرن نامہٕ وُچھ، اتھ نامس منٛز چھُ لیکھِتھ، حُر، یہِ نامہٕ ییٚتٮ۪تھ تہِ رٹکھ، یتھ جایہِ تہِ آسکھ، امام حسین رٔٹزٮ۪ن تٔتھی، نہ دیٖزٮ۪س اکھ قدم برونٛہہ پکنہٕ، نہ دیٖزٮ۪س۔ ولی کوٗشش کٔرزِ، نہ گژھِ تتٮ۪تھ آب آسُن، نہ گژھِ کانٛہہ سبزار آسُن، نہ گژھِ بستی آسُن۔ یہِ اوس سۄے جاے ییٚتٮ۪تھ نہ اوس آبٕے وُنہِ، نہ ٲس بستی، بستی ٲس اطرافس منٛز۔ امام حسینن کوٚر سٮ۪ٹھاہ حضرت حُرس، حُر، کم سے کم ہُتٮ۪تھ چھےٚ دوٗرٕے پہمتھ بستی، کم سے کم بہٕ گژھٕ ہا اوٚتانٮ۪تھ، بیٚنہِ کورِ چھَم سۭتۍ۔ دوٚپنَس، بہٕ حض چھُس معذوٗر، مےٚ چھِ سیاڑی لٔگِتھ، یہِ واتہِ خبر نہ حض ییٚتھی یُتھُے رُکُن۔ دوٚپنَس، توتہِ پَکھ کینٛہہ قدم۔ دوٚپنَس، کینٛژَن قدمَن ہُنٛد چھُ سہلٕے۔ کینٛہہ قدم، 15 یا 20 قدم چھُ تٲریٖخ نقل کران، پوٚک امام حسین برونٛہہ کُن۔ گُر رُکیو، ذوالجناح رُکیو۔ تٲریٖخ لیکھان، ستھ ذوالجناح بدلٲے امام حسینن۔ کانٛہہ ذوالجناح چھُنہٕ پکان۔ امام حسینن دوٚپ، کیٛاہ تام سِر چھُ۔ دوٚپنکھ، تَلہ یَتھ زٔمیٖنہِ کیٛاہ وَنان؟ اَتھ ٲسۍ سٲرسٕے وَنان غاضریہ، اَتھ علاقسٕے۔ اَتٮ۪تھ ٲسۍ بنی اسد بسان، مگر دوٗر پہمتھ ٲسۍ بسان، کیٛازِ ساروی کھۄتہٕ بوٚڑ قبیٖلہٕ اوس بنی اسدن ہُنٛد، یہِ زَن تٲریٖخن نقل چھُ کوٚرمُت۔ اَتھ ٲسۍ سٲرسٕے وَنان غاضریہ۔ تامَتھ آو اَپٲرۍ پیٖرِ مردہ، دوٚپنَس، تَلہ پیٖرِ مردٕ یَپٲرۍ، یہِ مولا کیٛازِ؟ دوٚپنَس، یَتھ کیٛاہ وَنان؟ دوٚپنَس، یَتھ حض وَنان غاضریہ۔ دوٚپنَس، بیٚیہِ ما چھِس وَنان کینٛہہ؟ دوٚپنَس، بیٚیہِ چھِس وَنان شفیہ۔ دوٚپنَس، بیٚیہِ ما؟ دوٚپنَس، بیٚیہِ حض چھِس وَنان ماریہ۔ بیٚیہِ ما چھِس وَنان کینٛہہ؟ بیٚیہِ چھِس وَنان ناصریہ۔ بیٚیہِ ما چھِس وَنان کینٛہہ؟ بیٚیہِ حض چھِس وَنان کربلا۔ امام حسینن دوٚپ، گوٚو یِہوٚے چھُ کربلا۔ دوٚپنَس، پیٖرِ مردہ، میٚژِ مۄٹھ چھَنہ دِکھنٲے؟ أمۍ تُج، امام حسینس ٲس چندس منٛز اکھ میٚژِ مۄٹھ، یۄس زن جبرائیلن ٲس أنمٕژ۔ سۄ ٲسٕن دِژمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ بشارت دِژنس یَوٕ ملائکن ہٕنٛز، تَمے ساتہٕ ٲسنس یہِ میٚژ پیش کٔرمٕژ، یا رسول اللہ، یتھ میٚژِ منٛز گژھِ چون حسین دفن، أمِس یی بدنس لوٗٹھ کرنہٕ، أمِس یی سر ژٹنہٕ، أمِس یِنَے گُرۍ دورٕ۔ پیغمبرن ووٚن سخت، زہراہس گٔے خبر۔ زہرا، بابا، سٲری خۄش گژھان، ژٕ کیٛازِ ودان؟" دوٚپنس، "کوریا، مےٚ وٲژ خبر، جبرائیلن دِژٕم خبر، حسین سون یی مارنہٕ کربلہٕ کِس میدانس منٛز۔" دپان، زہرا چھِ زار زار ودان، علی مرتضیٰ چھُ زار زار ودان۔ زہران کٔر یہِ خٲہِش، بابا، مفصل بحث چھُ۔ پتہٕ دوٚپنس ٲخرس پٮ۪ٹھ، "بابا، ژٕ آسکھا کربلا؟" دوٚپنس، "کوٗری، بہٕ واتہٕ معنویاتس منٛز، مگر ظٲہرن آسہٕ بہٕ تَمہِ ساتہٕ وفات کوٚرمُت۔ بابا آسہِ؟" دوٚپنس، "تٔمۍ تہِ آسہِ، بہٕ آسہٕ ہا؟" دوٚپنس، "ژٕ تہِ۔ بوے؟" دوٚپنس، "تٔمۍ تہِ۔" دوٚپنس، "تیٚلہِ کُس وَدِ میٲنِس حُسینس؟ تیٚلہِ کُس وَدِ؟" دوٚپنس، "خۄدایَن چھِ اکھ جماعتھا پٲدٕ کٔرمٕژ، یِم زَن امام حُسینس آسن لول بَران۔ یُتھُے یِم تٔمۍ سُنٛد ناو آسن بوزان، تِم آسن بڑِ بڑِ فریاد کران۔ تُہٕنٛز بشارت چھِ پیغمبرس دِژمٕژ، حُسینن تُج یِہوٚے میٚژ، یَتھ میٚژِ تہِ ہیٚژٕن مُشک یَتھ تہِ۔ دوٚپُن، واللہ، یہِ چھےٚ سۄے زٔمیٖن، یَتھ منٛز وعدٕ چھُ کوٚرمُت۔" اَمہِ پتہٕ دوٚپُن پیٖرِ مردس، "یہِ کٕہٕنٛز زٔمیٖن؟" دوٚپنس، "یبنِ رسول اللہ صلی اللہ علیہ وسلم، یہِ چھےٚ بنی اسدن ہٕنٛز زٔمیٖن۔" بنی اسد اننٲیِن از پیشنس تام۔ دوٚپنکھ، "بنی اسدو، یہِ زٔمیٖن دِیِو نا مےٚ مٔلۍ۔" یبنِ رسول اللہ، اسہِ حض چھُ بوٗزمُت، یُس تہِ پیغمبر یا امام چھُ یپٲرۍ گُزریومُت، تٔمِس چھُ کانٛہہ نتہٕ کانٛہہ مُصیٖبت آمُت۔ ژٕ چھُکھ حض دپان بہٕ بیٚہمہٕ ییٚتھۍ زٔمیٖنس؟ دوٚپنکھ، بہٕ ہا دِمو پتہٕ واپس۔ 7 دۄہن، 8 دۄہن ہٕنٛدِ باپتھ چھَم یہِ زٔمیٖن۔ پتہٕ مگر بہٕ گژھو شہیٖد یتھ زٔمیٖنہِ منٛز۔ یہِ چھےٚ میانے باپتھ خۄدایَن پٲدٕ کٔرمٕژ۔ بہٕ گژھو شہیٖد، مگر ییٚمہِ ساتہٕ پتہٕ کانٛہہ زٲیِر آسہِ میون یِوان، سُہ ٲسۍزیون 3 دۄہن مہمان بناوان۔ سُہ ٲسۍزیون 3 دۄہن مہمان بناوان، تٔمِس ٲسۍزیو مہمان دٲری کران۔ پتہٕ گوٚو سورُے زٔمیٖن تۄہے واپس، باقٕے تِمن قبرن پٮ۪ٹھ تھٲیزیو نِشان۔ مگر امام حسینیو دوستو، 60,000 درہمن ہیٚژ امام حسینن 4 میٖل مربع، دٔچھِنۍ تہِ، کھووٕرۍ تہِ، پٔتۍ کِنۍ۔ 4 میٖل مربع ہیٚتۍ امام حسینن 60,000 مٔلۍ۔ امہِ پتہٕ دیُتُن حُکم جناب زینب، جناب حضرت عباس، دوٚپنس، گۄڈٕ کر خٲمہٕ نصب یِمن بیٚنٮ۪ن کورٮ۪ن ہٕنٛدِ باپتھ، کیازِ بیٚنہِ کورِ ییٚتٮ۪تھ چھُ بیابان، گۄڈٕ کر خٲمہٕ نصب۔ اصحابو کٔرۍ خٲمہٕ نصب، خٲمہٕ جورا کٔرِکھ بیٖبن ہٕنٛدِ باپتھ نصب، بیٚیہِ حضرت امام حسین باپتھ، باقٕے خٲمہٕ چھِ لاگان۔ مگر زینب بیٖٹھ نا خٲمس منٛز، پہرا گوٚو، وٕچھُن بٲے صٲب چھُ کُنُے زوٚن اتھ منٛز خیمس منٛز۔ دروازٕ پٮ۪ٹھ درٛاے، صدا دیُن، "بچ صبا، بچ صبا، تَل سا یوکُن وٕچھکھ نا، یوکُن وٕچھکھ نا، زینب۔" کیٛاہ سا دٔلیٖل؟ امام حسین درٛاو برونٛہہ کُن، "زینب، کیٛاہ دٔلیٖل؟" دوٚپنَس، "بچ صبا، مےٚ وَنَکھ نا سِر؟" دوٚپنَس، "کیٛاہ سِر چھُو وَنُن؟" دوٚپنَس، "بچ صبا، یَنہٕ پٮ۪ٹھ بہٕ ییٚتٮ۪تھ بیٖٹھٕس، مےٚ نا کُنہِ جایہِ قرارٕے لگان۔ مےٚ نا کُنہِ جایہِ دِلس قرارٕے لگان، عجیٖب عجیٖب حالا گژھان چھُ، مےٚ نا سکوٗنٕے کُنہِ جایہِ۔" روایت ونان امام حسینس لٔج أچھس ددراے۔ دوٚپنس، "زینب، ژےٚ کتہِ ٲسی سکوٗن؟ ژےٚ چھے نا پتہ یہِ کۄس زٔمیٖن چھِ؟ یہِ چھےٚ سرزمیٖن، ییٚتٮ۪تھ گژھٮ۪م حضرت عباس سٕنٛدۍ بازو دفن۔ چون حسین گژھِ دفن، علی اکبر میون گژھٮ۪م دفن، 6 رٮ۪تن ہُنٛد معصوم گژھٮ۪م دفن، ژےٚ کتہِ ٲسی قرار؟" بہٕ کرٕ ہا جناب زینبس یُتھُے عرض، دپہٕ ہا، "زینب، لٔجی میٲنۍ جوٲنی قربان۔ از اوس دوٚیِم ماہِ محرم، امام حسینس کوٚرُتھ سوال، مےٚ چھُے نہٕ دِلس قرار، مگر حسین چھُے نا زِندَے، علی اکبر عون محمد چھُے نا زِندَے، حضرت عباس چھُے نا زِندَے۔ زینب، لوٚگ یہِ میون اہل عیال فدا۔" تتھ صبرس ییٚلہِ عصرِ عاشورا صدا گوٚو، "قتل الحسین بکربلا، ذبح الحسین بکربلا"، کِتھ پٲٹھۍ ٲس خۭمہٕ پٮ۪ٹھ یِوان درِ زینبس تام، درِ زینب پٮ۪ٹھ خیمس تام گژھان۔ صلی اللہ علیک یا ابا عبداللہ، صلی اللہ علیک یا ابا عبداللہ۔ دپان محبو تِتھے پٲٹھۍ بیٖب زینب کربلا، تِتھے پٲٹھۍ بیٖب زینب۔ نیران میدانے، وٕچھ ییٚلہِ امام حسینس دوٚپنس بایو، قبیٖلہٕ دار ودیا مالنیو زینب کربلا، یِتھے پٲٹھۍ جناب زینب۔ بلا نیران میدانے، وُچھ ییٚلہِ بٲیِس نیران۔ آ ودان درٛاکھ سا مالنیو، بہٕ چھَس نہ زانان ژٕ گژھہم جُدا، بہٕ چھَس نہ زانان ژٕ گژھہم جُدا۔ کٔرِو نا حرکت، ؤنِو سیٖنہٕ وٲیِتھ یہِ بٲنٛدِ وانے، زنجیٖر کٔرِتھ مےٚ نِنہٕ۔ دِیِو نا یا حسین کٔرِتھ سیٖنن دوگا۔ عزادارو، یِتھ پٲٹھۍ کوٚر کٲنٛسہِ بیٚنہِ کاینات چہِ رۄخصت بٲیِس، یِتھ پٲٹھۍ جناب زینبن کوٚر۔ ییٚلہِ پتہٕ پتہٕ درٛاے بٲیِس، حسین پھیوٗرُس زینب، بہٕ نیرٕ نا وۄنۍ؟ دوٚپنس، اتھ نیرنس لگیا بایو۔ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ جوانو، یہِ کرٛیکھ ونو۔ کِتھ پٲٹھۍ کوٚر جناب زینبن بٲیِس رۄخصت؟ یِیِو نا نزدیٖک نزدیٖک، یس یس وار۔ حوالے، حوالے خدا، حوالے خدا۔ دوٚپنس بایو، گژھ با وۄنۍ چھُ ہم حوالے۔ آ، مےٚ کتہِ ودنس وار چھُ مالنیو۔ چھا ودن وولا پننہِ جایہِ تھاوِ تعظیٖم؟ اے لیلہٕ کرِ حضرت زینبس سۭتۍ ودان ودان وۄنۍ تہٕ سیٖنہٕ وٲیِتھ حوالے خدا۔ گژھ با وۄنۍ چھُ ہم حوا۔ اے زُو تہٕ جان لٔگۍ نو وتھ ودنس۔ جناب زینبن حض کوٚر بٲیِس رۄخصت۔ اے جوانی لٔگۍ نو وتھ ودنس۔ آ قبیلہٕ دار ودیا مالنیو، مُہِمٕکہِ غم خار ودیا بایو۔ چھا حض حاجت مندا کانٛہہ؟ چھا حض بیمار دارا؟ پننہِ جایہِ روزِ استاد تہٕ کرِ لیل، اگر توفیق آسٮ۪س، تیٚلہِ روزِ استاد تہٕ لیل کرِ جناب زینبس۔ مگر مصرٕ پرِ بڑِ بڑِ حوالے خدا، گژھ با وۄنۍ چھُ ہم حوا۔ اے جناب زینبنہِ بے کسی کٔرِو نا یاد، بہبا شام درٛاے سَے مالنیو۔ شاید مےٚ چھُ یقیٖن کانٛہہ جوانا روزِ نہٕ بِہِتھ۔ اے یُس ییٚتہِ جناب زینبُن ودن وول بِہِتھ نا روزِ نہٕ، استاد کرِ لیل۔ اے جناب زینب چھےٚ گتھ کران قتل گاہ پٮ۪ٹھٕ خیمہٕ گاہ، خیمہٕ گاہ پٮ۪ٹھٕ قتل گاہ، تُلِو نا نرِ حوالے خدا۔ گژھ با وۄنۍ چھُ ہم حوا۔ گرٕ بار لٔگِنو وتھ ودنس، اتھ ماتم دٲری کرنس۔ بایو، مسافری مےٚ چھے نا درپیش موس۔ اے زُو تہٕ لٔگنو۔ آ مالنیو، یہِ ٲخری کتھ ونَے نا بایو۔ یس یس ودُن ییٖزِ بڑِ بڑِ ؤتھزِ۔ جناب زینبن ونہِ ٲخری کتھ۔ مےٚ دِکھ نا خاکا جناب زینب سٕنٛدِ ناوٕ۔ جناب زینبن ونہِ ٲخری کتھ۔ چھا کانٛہہ یُس خاک متھِ تہٕ لیلہٕ کرِ؟ بایو، وۄنۍ ٲسۍزٮ۪م میانہِ بٲے مدنو کُنہِ کُنہِ خوابسٕے اندر یِوان میانہِ۔ آے زُو تہٕ جان لٔگِن ہو اَتھ وَدنَس۔ گرٕ بار ٲسِن میون نثار اَتھ وَدنَس۔ وۄنۍ ٲسۍزٮ۪م کُنہِ خوابسٕے اندر یِوان میٲنۍ۔ عزادارو، کر چھےٚ پراران جناب زینب؟ کر چھےٚ پراران اتھ خوابس جناب زینب؟ ییٚلہِ کربلا پٮ۪ٹھ کوفہ درٛاے جناب زینب، کوفہٕ پٮ۪ٹھ شام درٛاے جناب زینب، کُنہِ جایہِ ما دِتُکھ سۄکھ جناب زینبس؟ ییٚتہِ ییٚتہِ وٲژ تتہِ چھےٚ کران مرگو، ییٚتہِ ییٚتہِ وٲژ تتہِ چھےٚ کران بایو۔ اما عزادارو، ییٚلہِ جناب زینب واپس آیہِ، شام پٮ۪ٹھ واپس آیہِ، یہِ چھےٚ بٲیسٕے پراران، یہِ چھےٚ بٲیسٕے پراران۔ آے کتھا دِژٕکھ جناب زینبس۔ دوٚپہس، یا زینبا، ژےٚ کربلا باین کوٚرہوے تماما۔ اگر مےٚ ودنٕچ آوازا گژھِ، اگر ماتم دارن ہٕنٛز ودنٕچ آوازا گژھِ، یا زینبا تماما، کربلا باین کوٚر یقین چھُم، یِم ودن وٲلۍ تہِ واین سینہٕ یہِ نشانے، نشانے۔ عباسُن چھُے نا یا زینب، عباسُن چھُے نا کینٛہہ نشان؟ آ، یا زینب، کربلا باین کوٚر۔ کینٛہہ نشانے کورِ مٲلۍ سُنٛد چھُے نا۔ ادٕ کیٛاہ کوٚر جناب زینبن؟ کیٛاہ کوٚر؟ دِیِو نا یا زینبا کٔرِتھ سیٖنن دۄگا، دِیِو نا یا عباس کٔرِتھ سیٖنن دۄگا۔ آ، ادٕ بیٖبی زینبن کوٚڑ بوے سُنٛد خوٗن۔ ٲسٕکھ ہاوان بیوٚن بیوٚن ٲسٕکھ ہاوان۔ عزادارو، دِیِو نا ڈیکن ژھڑا۔ تٲریٖخ وَنان، ییٚلہِ جناب زینب زیر آیہِ، ییٚلہِ علی مرتضیٰ سٕنٛز شرمدار کوٗر سٮ۪ٹھاہ زیر آیہِ، ییٚلہِ کٲنٛسہِ کورِ مُہہِ ما یِوان، کورِ مالٮ۪ن چھےٚ مےٚ یہِ کتھ ونٕنۍ۔ کورِ مالیو، کوٚت سا گژھان یہِ کوٗر؟ یہِ چھےٚ مالنِس فریٲدۍ۔ نتہٕ باین، یۄس کورِ نہٕ مالیُن آسہِ نہ بٲے، توتہِ چھےٚ یہِ مالیُن کُن بُتھ کران، چھےٚ؟ جناب زینبس ییٚلہِ کٕہٕنۍ روٗد نہٕ، ودن والیو ووٚنمو زُو۔ گژھ گرٕ بار، لٔگۍ وتھ ودنس۔ بٲے سُنٛد۔ ییٚلہِ بے کس گٔے حضرت زینب، مظلومہ گٔے حضرت زینب، عزادارو، ییٚلہِ نہٕ حضرت زینبس کٕہٕنۍ روٗد، مقتل ونان، تٲریٖخ ونان، دپان، مےٚ وُچھ جناب زینب گٔے تنہا ودنہِ۔ حضرت زینب ہسا وُچھ مےٚ لیلہٕ کران، پننِس پانس سۭتۍ ودان۔ شاید ییٚلہِ نہٕ أمِس بیٚنہِ کٕہٕنۍ روٗد، یہِ چھےٚ واوس سۭتۍ کتھ کران۔ یہِ چھےٚ واوس سۭتۍ کتھ کران، دپان چھَس، اے واوا، مےٚ نہ روٗدُے نہٕ کٕہٕنۍ۔ اے واوا، بہٕ چھَسے زینب کبریٰ، بہٕ چھَسے علی مرتضیٰ سٕنٛز شرمدار کوٗر، مےٚ نہ روٗدُے نہٕ کٕہٕنۍ۔ وا یہِ واو ووٚتھُس، زینب، یتھ غریٖبی منٛز کیٛاہ مدد ہٮ۪کے کٔرِتھ؟ یتھ مسافری، یتھ بے کسی منٛز کیٛاہ مدد کرے؟ دپان زینب ؤژھٕس، ژےٚ ما لگی وتھ نجف کِنۍ؟ ییٚتہِ چھُوا کورِ مالیو پٔزۍ پٲٹھۍ حض؟ تتھ سا اکھ ودنٕچ آوازا گژھِ نا؟ تتھ سا جوانن ہٕنٛز ودنٕچ آوازا گژھِ نا؟ دوٚپنس، زینب، تتہِ کیٛاہ کرٕ؟ دوٚپنس، تتہِ چھُے میون بابہٕ امیر المومنین، تتہِ چھُے میون بابہٕ شیرِ خدا، تٔسۍ ونکھ میون حال۔ دپان یہِ واو ووٚتھُس، زینب، اگر بہٕ گژھٕ، بہٕ اژٕ تتھ ذٔریعس منٛز، تتہِ ونم نا چون بابہٕ زینبن کیٛاہ ووٚنُے؟ بہٕ کیٛاہ دپس؟ زینبن ووٚنُس، یہِ شیٚش تھٲیزِ میٲنِس بابس۔ کیٛاہ؟ دٔپزٮ۪س، زینبے کبریٰ ہن ووٚنُے یہِ، مۄلہٕ وٲجنس بہٕ مرگے۔ کرنا بہٕ خاک برس۔ اگر ییٚتہِ چھُو ودن والیو، اگر ییٚتہِ چھُو ماتم دارو، مۄلہٕ وٲجنس بہٕ مرگن، کرنا بہٕ خاک برس، ودنا بہٕ زار زارو۔ میانہِ غمخارو۔ جناب زینب ودا، مےٚ کیٛاہ اوس تقدیٖر۔ لیلہٕ کران ودان ودان ونو۔ ولویکھ نا۔ لیلہٕ کرو نا، لیلہٕ کرو نا، لیلہٕ کرو نا۔ گراوا کران واوس، نِکھ نا خبر ژٕ بابس، دپُس زینب گٔے آوارو۔ ولویکھ نا میانہِ غمخارو۔ بر لبِ دریا پیو علمدارو۔ بر لبِ دریا پیو وفادارو۔ مت مرد نوجوانو، مت مرد نوجوانو، عورت مرد نوجوانو۔ مت مرد نوجوانو۔ توب دوٗک چھُ ہم کارو۔ توب دوٗک چھُ ہم کارو۔ ہاے ہاے۔ او مہراز قاسمو، وُنہِ چھُے لۄکچارو۔ ہا ولو۔ ہاے۔ پرٛژھمے مےٚ باب چونو، یہِ چھا بنان یتیٖم؟ پرٛژھمے مےٚ باب چونو، یہِ چھا بنان یتیٖمس؟ گژھٕ نا بہٕ بے قرارو۔ أکِس أکِس، أکِس أکِس چھِ گرٛاو کران جناب زینب۔ بس، یہِ آسہِ ٲخری گرٛاو۔ اگر حاجتہ آسہِ کٲنٛسہِ، اگر مُہِمہ آسہِ کٲنٛسہِ، اگر بیمار دارا چھُ یتھ مجلسہِ منٛز کانٛہہ، آواز دِیہِ، ودنٕچ آواز دِیہِ، ییٚلہِ نہٕ آز حاجت، ییٚلہِ نہٕ آز مُشکِل آسان، ییٚلہِ نہٕ آز بیمارن شفا، تیٚلہِ کر عزادارو؟ تُہنٛدِ سکینہ ظٲلِم چھِ رٲچھ۔ تُہنٛدِ سکینہ ظٲلِم چھِ رٲچھ۔ گوٚو مار آبدارو۔ او گوٚو مار آبدارو۔ ہا ولویکھ نا میانہِ۔ صلی اللہ۔ حسن حسین یا امام حسین۔ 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 امام حسین۔ حسن حسین یا امام حسین۔ شہید کربلا حسین۔ حسن حسین یا امام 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 حسین۔ یا سید۔ یا عباس۔ یا سید۔ یا عباس۔ یا سید۔ یا عباس۔ یا سید۔ یا عباس۔ یا سید۔ یا عباس۔